بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد، وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الإمام الحسين عليه السلام: إني لم أخرج أشرا ولا بطرا ولا مفسدا ولا ظالما، إنما خرجت لطلب الإصلاح في أمة جدي. بر محمد و آل محمد صلوات. خداوند متعال سُنٛد شُکُر کہِ أسۍ زٲنِن اَتھ لایق یادِ سید الشہداء کرو، مجالس تٔمِس امام سٕنٛدِ ناوٕ برگزار کرو تہٕ تتھ منٛز شرکت کرو۔ خداوند تبارک و تعالیٰ تھٲیِن یہِ سعی و تلاش سٲنۍ قبوٗل۔ اسہِ کٔرِن با شیعیان ابا عبداللہ مشہوٗر۔ یہِ موضوع اصلاح امت، یُس ابا عبداللہ الحسین علیہ السلام بعنوان اکھ مقصد پننہِ قیامُک بیان کران چھِ، امہِ کِس دوٚیمِس مرحلس منٛز کوٚر عرض کہِ یُس یہِ امام حسین فرماوان چھِ اصلاح، در واقع یہِ چھُ سنت پیغمبر، بلکہِ ہدف انبیاء کہِ تِم کرن پننٮ۪ن پننٮ۪ن اُمتن اصلاح، ییٚتنس فساد گوٚمُت آسہِ۔ تہٕ قرآن تہِ چھُ امِچ دلیٖل دِوان، احادیث تہِ چھِ یہِ ونان۔ چھِ احادیث از طرف پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آسان یا از ائمہ ہدات علیہم السلام۔ یہِ اصلاحُک عنصر، یہِ اصلاح، یہِ چھُ اَسہِ میلان پرٛٮ۪تھ کُنہِ جایہِ۔ کینٛژھا کٔر راتھ اَتھ پٮ۪ٹھ کَتھ، چوٗنٛکہِ یِتھ کٔنۍ معلوٗم چھُ کہِ اصلاح چھُ تیٚلہِ یِوان ییٚلہِ فساد گژھِ۔ ییٖتِس کالس نہٕ فساد کُنہِ اُمتس منٛز گژھِ، اصلاحٕچ چھنہٕ ضروٗرت کِہیٖنۍ۔ یا دوٚیِم طریٖقہٕ وَنو، یِتھ کٔنۍ مےٚ عرض کوٚر اوترٕ کہِ علامہ طباطبائی رضوان اللہ تعالیٰ علیہ چھُ فرماوان کہِ رہبر معظم آیت اللہ العظمیٰ سید علی خامنہ ای و رہبر معظم آیت اللہ العظمیٰ سید علی حسینی السیستانی و دیگر مراجع علماء با آواز بلند صلوات۔ انشاءاللہ تُہۍ بوٗزِو میٲنۍ آواز، بُتھ وٕچھنٕچ چھَنہٕ ضروٗرت کینٛہہ، مسلہٕ چھُ سہل۔ خب، بہرحال، یہِ اصلاح چھُ تیٚلہِ اَسہِ ضروٗرت پٮ۪وان، ییٚلہِ جامعس منٛز فساد آسہِ، تہٕ یہِ فساد چھُ تیٚلہِ گژھان، ییٚلہِ یہِ کایناتُک نظم پھٕٹہِ، یہِ پرٛٮ۪تھ اکھ چیٖز یُس یِتھ کٔنۍ پزِ، تِتھ کٔنۍ روزِ نہٕ، تتھ چھِ أسۍ ونان فساد۔ تہٕ ییٚمہِ ساتہٕ فساد جامعس منٛز گژھان چھُ، تیٚلہِ چھُ ضروٗری اصلاح کرُن۔ یہِ کرٕ بہٕ بیٚیہِ اکہِ لٹہِ تۄہہِ عزیٖزن، تۄہہِ بُزرگوارن کہِ احادیثو یا خود قرآن چو آیو نِش چھُ یہِ تران فکرِ کہِ اصلاح کرُن چھُ فریضہٕ اکھ۔ ییٚلہِ کانٛہہ وٕچھِ فساد گژھان چھُ، تٔمِس پٮ۪ٹھ چھُ فرض سُہ کرِ اصلاح، حالانکہ کتھ شرٲیطن منٛز سُہ چھُ اکھ۔ یہِ اُمت، یہِ سوسایٹی، یہِ قوم یُس فٲسِد گوٚمُت آسہِ، یہِ کِتھ کٔنۍ چھُ اَسہِ تَرِ فِکرِ کہِ فساد آو یَتھ قومَس منٛز؟ اَسہِ کِتھ کٔنۍ تَرِ کہِ یہِ جامعہ گٔے فٲسِد؟ اَسہِ کِتھ کٔنۍ تَرِ یہِ فِکرِ کہِ یہِ مُلک گوٚو فٲسِد؟ چوٗنٛکہِ بحث چھُنہٕ اَسہِ غیر از دیٖنی اصلاح کینٛہہ۔ مُمکِن چھُ مُختٔلِف اصلاحاتن ہٕنٛدۍ پٮ۪ٹھ ہٮ۪کو کَتھ کٔرِتھ، مگر سون بحث چھُ فقط دیٖنی، یعنی یَتھ مبنا دیٖن چھُ۔ ائمہ ہدا، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ اَمہِ بیمار معاشرٕچ اکھ عکٲسی کران کہِ نۄم چیٖز اگر کُنہِ جایہِ آسن یا یِم چیٖز اگر نہٕ آسن، تیٚلہِ چھُ ضروٗرت اصلاح کرنٕچ۔ پیغمبر اکرم صلی اللہ علیہ وسلم چھُ فرماوان، یِتھ کٔنۍ مےٚ راتھ کوٚر عرض کہِ ییٚلہِ کُنہِ معاشرُک پیٚٹھِم لیول خراب گژھِ، زانُن گژھِ کہِ بۄنہٕ ہیٚکہِ نہٕ ٹھیٖک روٗزِتھ کِہیٖنۍ۔ یَتھ پٮ۪ٹھ مےٚ راتھ حدیث از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم عرض کوٚر۔ تٔتھۍ تناظرس منٛز چھُ بیٛاکھ اکھ حدیث۔ سُہ حدیث چھُ یہِ کہِ پیغمبر اکرم چھُ فرماوان، یِم تۄہہِ پٮ۪ٹھٕ کٲم کرن وٲلۍ چھُو، یِم تُہنٛز جامعہ پکناوان چھِ، یِم تُہُنٛد نظم پکناوان چھِ، یِم چھِ تُہنٛدٮ۪ن عملن ہُنٛد نتیٖجہٕ۔ عمالکم اعمالکم۔ یِم سورُے کار چلاوان چھِ، یِہنٛدِس اَتھس منٛز سورُے کینٛہہ چھُ، تہٕ أسۍ چھِ تِہنٛدِس کُنہِ تہِ کارس پننہِ زندگی منٛز اثر وٕچھان۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، یِم تہِ تۄہہِ لیڈر بننو، یِم تہِ تۄہہِ رہبر بننو، یِم تہِ تۄہہِ علماء بننو، یِم تہِ تۄہہِ وتہٕ ہاوٕکۍ بننو، تِم چھِ تُہنٛدٮ۪ن عملن ہُنٛد نتیٖجہٕ آسان۔ یِتھ کٔنۍ تُہۍ چھُو، یعنی یِتھ کٔنۍ تُہۍ عمل کٔرِو، تِتھے کٔنۍ یی تۄہہِ پٮ۪ٹھ حکوٗمت کرنہٕ۔ یعنی یِژھ تُہۍ عمل کٔرِو، تِژھٕے یی تۄہہِ پٮ۪ٹھ حکوٗمت کرنہٕ۔ کما تکون یولی علیکم۔ یِتھ تُہۍ ٲسِو، تِتھی بننو تۄہہِ حٲکِم تہِ۔ نعوذ باللہ، اللہ خدا رٔچھِن ببرکت اہل بیت، اگر أسۍ فٲسِد آسو، یُس اَسہِ پٮ۪ٹھ یی پٮ۪ٹھ حکوٗمت کرنہِ، سُہ آسہِ نہٕ ٹھیٖک نفر کِہیٖنۍ۔ کیٛازِ سانٮ۪ن عملن ہُنٛد نتیٖجہٕ چھُ کہِ اَسہِ چھُ خۄدا، چوٗنٛکہِ یہِ آسیو تۄہہِ علماہن نِش بوٗزمُت، برٛونٛہمہِ اُمت یِم آسہٕ، تِم ٲسۍ نافرمٲنی کران پیغمبر سٕنٛدِس فرمانس۔ پیغمبر یہِ فرماوان اوس، تتھ ٲسۍ تِم نافرمٲنی کران، یا پیغمبر سُنٛد ٲسۍ نہٕ مانان کِہیٖنۍ کُنہِ تہِ حالتس منٛز۔ پتہٕ اوس پیغمبر خۄدایس کران گِلہٕ، پروردگارا، یہِ قوم چھُنہٕ مےٚ مانان کِہیٖنۍ۔ پیغمبر کیٛاہ، خۄداوند تبارک و تعالیٰ کیٛاہ اوس کران؟ یہِ اوس سوزان عذاب، ییٚمِچ مثال قرآنس منٛز چھِ۔ لوٗط چھُ، ثموٗد چھُ، عاد چھُ، یا باقٕے باقٕے قوم، یِم خۄدایَن کُلن نابوٗد کٔرۍ۔ یہِ اوس عذابِ الٰہی آسان۔ یہِ اوس مُختٔلِف شکلن منٛز، یا وسہٕ ہن کنہِ، یا پیٚیہِ ہا روٗد، نتہٕ گژھِ ہا زلزل، نتہٕ پھٹہِ ہا زٔمیٖن۔ امہِ سۭتۍ کیٛاہ اوس گژھان؟ یہِ بستی یۄس ٲس، یہِ ٲس سٲرٕے گژھان أکسٕے آنس منٛز ختم۔ پتہٕ آیہِ اُمتِ پیغمبر صلی اللہ علیہ وآلہ وسلم۔ چوٗنٛکہِ پیغمبر چھُ رحمتاً للعالمین، پیغمبر چھُ سردار تمام انبیاءن ہُنٛد۔ پیغمبر صلی اللہ علیہ وآلہ وسلمس یُس ہم و غم چھُ، سُہ چھُ اُمت۔ پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ، پرٛٮ۪تھ دُعاہس منٛز، پرٛٮ۪تھ جایہِ یہِ خۄدایس منٛگان، فقط اُمت گٔژھٕم رستگار گژھٕنۍ، اُمتس گوٚژھُم نہٕ عذاب گژھُن، اُمت گٔژھٕم نہٕ جہنمس گژھٕنۍ، فقط یِمے دُعا۔ خۄدایَن دوٚپ، قانوٗن بدلن نہٕ، یُس اکھ اکھ غلط کرِ، تٔمِس گژھِ سزا میلُن۔ قانوٗن بدلہِ نہٕ۔ آ، شکل بدلہِ، شکل ہیٚکہِ بدلِتھ۔ شکل کیٛاہ بدلہِ؟ اوٚتانۍ اگر قومِ لوٗطن ہم جنس گرٲیی کٔر، فطرت نِش ڈٔلۍ، فطری چیٖز یُس چھُ، تِم ڈٔلۍ، تَمہِ نِش فساد آو۔ خۄدایَن بنٲے زوج، زوج بنوون، حضرت آدم بنووُن، سۭتۍ بنوونس حضرت حوا۔ دوٚپنکھ، تُہۍ لٔبِو اکھ أکِس نِش سکوٗن۔ فطری چیٖز چھُ یِہوٚے۔ وۄنۍ چھِ نٔو فطرت ڈیولپ گٔمٕژ، نہ، مرد مردس سۭتۍ، زنان زنانہِ سۭتۍ۔ یہِ چھِ نٔو فطرت۔ یہِ چھِ الہی فطرتس خلاف۔ قومِ لوٗطس منٛز گوٚو یِہوٚے۔ خۄدایَن کوٚر عذاب۔ عذاب کیٛاہ کوٚرُن؟ اصلاً قومِ لوٗطٕے کوٚرُن ختم۔ وۄنۍ وٲژ کتھ یتھ اُمتس پٮ۪ٹھ۔ اگر تی یہِ اُمت کرِ، یہِ قومِ لوٗط کران چھُ، طبقِ قانوٗنِ خۄدا، یِمن گژھِ سُے عذاب گژھُن یُس قومِ لوٗطس گوٚو۔ أسۍ چھِ وٕنکیٚس وٕچھان، یِژھ کامہِ چھِ گژھان۔ سپریم کورٹن تہِ دیُت اوترٕ امیُک اجازت، یِژھ کامہِ چھِ گژھان، مگر عذاب چھُنہٕ گژھان کِہیٖنۍ۔ عذاب چھُنہٕ گژھان۔ آز یی نہٕ کٲنٛسہِ وننہٕ، "یا لوٗط، ژٕ وۄتھ، نیر، ییٚتہِ ژَل۔" یِمن چھُ مےٚ ژوٚک پھِرُن سارنٕے، یِم ترٛاوَکھ نہٕ بہٕ کینٛہہ۔ آز چھُنہٕ تہِ یِوان کرنہٕ، ییٚلہِ کہِ کٲم چھِ سۄے گژھان۔ قرآنس پٮ۪ٹھ اگر تُہۍ دِقت کٔرِو، تُہۍ وٕچھِو، تتھ منٛز چھُ اکھ پیغمبر سوٗزُکھ وزن چیک کرنہٕ خٲطرٕ۔ کٕنان ٲسۍ اکہِ قۭمتھ ٲسۍ ہٮ۪وان کِلوُک، دِوان ٲسِس اوٚڑ کِلوٗ۔ یہِ فساد اوس۔ اکھ پیغمبر آو اَمے خٲطرٕ۔ عذاب کوٚر خۄدایَن تَتھ قومَس پٮ۪ٹھ، ییٚلہِ نہٕ تِمو تٔمۍ سٕنٛدۍ پیغمبر سُنٛد مون کِہیٖنۍ۔ آز تہِ چھُ تِتھَے کٔنۍ۔ تہِ یُس اقتصٲدی فساد چھُ، یہِ چھُ واریاہ، جنسی فساد چھُ، یہِ چھُ واریاہ۔ مگر عذاب چھُنہٕ تِتھ کٔنۍ گژھان۔ کیٛازِ؟ چوٗنٛکہِ یُس یَتھ اُمتَس پیغمبر چھُ، تٔمِس پٮ۪ٹھ چھُ خۄدایَس اَکھ الگ نظر۔ سُہ چھُ دُعا منٛگان، سُہ جناب چھُ بارگاہِ رب العزتس منٛز یِم دستِ مُبارک تُلان، پتہٕ چھُ اُمتٕچ خٲر خٲہی یژھان۔ خۄداے چھُ أمِس کُن وٕچھِتھ، أمِس عظیٖم شخصس کُن وٕچھِتھ دپان، بہٕ کرٕ نہٕ یِمن عذاب کینٛہہ۔ سوال چھُ یہِ کہِ فلن تجد فی سنت اللہ تبدیلا، ہرگز ہیٚکِو نہٕ تُہۍ قانوٗنِ خۄدایس منٛز تبدیٖلی وٕچھِتھ، ہرگز، یعنی نفی ابدی، زٕہٕنۍ نہٕ۔ پروردگارا، اگر ژٕ پانے فرماوان چھُکھ، میٲنِس قانوٗنس منٛز گژھِ نہٕ فرق کینٛہہ، اگر سٲنِس قومس منٛز سۄے عمل گٔے یۄس جناب لوٗط سٕنٛدِس قومس منٛز گٔے، یہِ قوم کیٛازِ گوٚو نہٕ برباد؟ یتھ قومس کیٛازِ آو نہٕ عذاب؟ علماء چھِ فرماوان، عذاب چھُ تمہِ کھۄتہٕ شدیٖد، تمہِ کھۄتہٕ دردناک، مگر شکل چھس بدل۔ شکل کیٛاہ چھس؟ تۄہہِ پٮ۪ٹھ یِن تِم نفر مسلط کرنہٕ، یِم نہٕ تۄہہِ پٮ۪ٹھ رحم کرن کینٛہہ۔ مرُن چھُ اکے ساتہٕ۔ زلزل گوٚو، زٔمیٖن گٔے ؤسِتھ، مثلاً اکھ بستی گٔے، یہِ گٔے اتھ تل، زُو کوٚڑ خۄدایَن اکے ساتہٕ، مۄکلیو أکِس مِنٹس منٛز، 2 مِنٹن منٛز کار تمام۔ مگر پیٖنتہِ پیٖنتہِ زُو کڑُن، یہِ چھُ ساروی کھۄتہٕ مُشکِل، یہِ چھُ بوٚڑ عذاب کہِ زُو تہِ کڑکھ نہٕ کینٛہہ، زِندٕ تہِ دِمکھ نہٕ روزنہٕ کِہیٖنۍ۔ عذاب گژھِ اُمتِ پیغمبر صلی اللہ علیہ وآلہ وسلمس، مگر تِتھ کٔنۍ گژھٮ۪س نہٕ، بلکہِ یتھ پٮ۪ٹھ یِن تِم علماء، تِم حکام، تِم leader, political as well as religious leaders, تِم یِن کرنہٕ، یِم یِمن پیٖنتہِ پیٖنتہِ زُو کڑن۔ تہٕ یہِ عذاب چھُ ساروی کھۄتہٕ خطرناک۔ بٔڑِس آسہِ نہٕ لۄکٹِس پٮ۪ٹھ رحمٕے، اُستادس آسہِ نہٕ سٹوڈنٹس پٮ۪ٹھ رحم کینٛہہ، ڈاکٹرس آسہِ نہٕ پیشنٹس پٮ۪ٹھ رحم، انجینئرس آسہِ نہٕ لُکن پٮ۪ٹھ رحم، ہیڈ کلرکس آسہِ نہٕ فایلہٕ وٲلِس پٮ۪ٹھ رحم، الا ماشاء اللہ۔ یہِ چھُنہٕ اَسہِ پرٛٮ۪تھ دۄہ وٕچھُن؟ یہِ چھُ اَسہِ پرٛٮ۪تھ دۄہ وٕچھُن۔ اَکے لَٹہِ اگر گوٗلۍ لگاوہن، مۄیے، ختم۔ أسۍ روزو پتہٕ قیامتس منٛز پھِران، پروردگارا، مےٚ توٚر نہٕ فِکرِ بہٕ کَمہِ گۄناہہِ مورہَس۔ بہٕ اوسُس پکان وَتہِ، گوٗلۍ آیہِ، بہٕ ژھُنَس مٲرِتھ۔ مۄکلیو اَکے ساتہٕ کار ختم۔ مگر یُس کانٛہہ بٮ۪مار، أمِس ییٚلہِ بٮ۪مار پیٚیہِ کانٛہہ، پتہٕ نیرِ تٔمِس وارٕ وارٕ زُو۔ سُہ چھُ کۭتہِ لٹہِ تمنا مرگ کران۔ بہٕ اوسُس تقریباً واریاہ کال برونٛٹھ، مےٚ باسان 10-15 ؤری برونٛٹھ، شاید یُتھُے آسہِ ہا، بہٕ گوس أکِس بٮ۪مارس خبرِ۔ تٔمِس ٲس ییٖژاہ شدت دگہِ ہٕنٛز، ییٖژاہ شدت کہِ مےٚ سۭتۍ کوٚر تٔمۍ خٲر پاٹھ۔ یعنی وۄنۍ اوس نہٕ تٔمِس سُہ باسان، سُہ اوس عجیٖبٕے حالتھا، مےٚ چھُ سُہ وُنہِ أچھن تل۔ خٲر پاٹھ ییٚلہِ کوٚرُن، دوٚپہَس، یہِ چھُ فلٲنۍ، کوٚرُن خٲر پاٹھ وٲر پاٹھ اَصٕل پٲٹھۍ۔ پَتہٕ اوس مےٚ سۭتۍ بیٛاکھ، سُہ نیٚچوٗ اوسا یا کُس اوسا، دوٚپنَس، روتلہِ تھٲوٕتھ تَبٕر تیز پَہمَن ییٚتنَس، تیز پَہمَن تَبٕر۔ یورٕ اوسُس بیٛاکھ، دوٚپنَس، حاجا، ژےٚ کیٛاہ چھُے کَرُن؟ دوٚپنَس، بہٕ ترٛاوٕ ہا پانَس، بہٕ ما کَرٕ ہا خلاص پان۔ کیٛازِ؟ یہِ چھَنہٕ مےٚ برداش گژھان کینٛہہ۔ اَکھ چھُ مےٚ أکسٕے جایہِ بِہُن، یہِ چھُم اَکھ عذاب۔ اَمہِ پٮ۪ٹھ عذاب چھُم یہِ کہِ دَگ چھَم تیٖژاہ، مےٚ چھُنہٕ زُوٕے نیران۔ یہِ زانہِ، أمِس چھُ باسان موت واریاہ شیٖریٖن، بہٕ گوٚژھُس ییٚمہِ عذاب تلہٕ گژھُن۔ سٲنۍ جامعہ چھِ یِتھسٕے أکِس فسادس منٛز مُبتلا۔ تۄہہِ چھُو حق، دِوان چھُو نہٕ کِہیٖنۍ۔ تُہۍ درٛایِو پٔرِتھ لیکھِتھ 70، 80، 90% مارکس ہٮ۪تھ۔ وۄنۍ چھِو تُہۍ ژھانڈان روزی، روزگار گوٚژھ بَنُن کُنہِ جایہِ۔ تۄہہِ چھُو وَنان تُہۍ چھُو قٲبِل، مگر دِوان چھُو نہٕ کِہیٖنۍ۔ اَمہِ کھۄتہٕ چھُ بہتر مَرُن۔ وۄنۍ ییٚلہِ دِنو، تیٚلہِ دِیِو رِشوت۔ حقس پننِس رٹنہٕ خٲطرٕ دِیِو تُہۍ اَسہِ رُشوت۔ یِم نفر کٔمۍ کٔرۍ مسلط اَسہِ پٮ۪ٹھ؟ رسول اکرم فرماوان، تُہنٛدیو عملو۔ اگر عملہٕ ٹھیٖک آسنو کَرِمَژٕ، خۄدایَس یی ہا تۄہہِ پٮ۪ٹھ رحم، خۄداے کَرِ ہا نہٕ یِژھ بَلاے تۄہہِ پٮ۪ٹھ۔ اصل یُس یہِ امام حسین علیہ الصلوۃ والسلام فرماوان چھُ، مثلی لا یبایع مثل، یزید چھُ فاسق، فاجر، شارب الخمر، زناکار، مےٚ ہیوٗ ہیٚکہِ نہٕ أمِس ہِوِس بیعت کٔرِتھ۔ یعنی اتھ سسٹمس چھُ انکار کران، چونکہ یہِ لوٚگ نالایکن اتھِ۔ اتھ منٛز گژھن لایق نفر ضایع، اند ہٮ۪تھ گژھن ضایع۔ ییٚلہِ تہِ کانٛہہ مکتب تۄہہِ یِیو، ییٚلہِ تہِ کانٛہہ سسٹم تۄہہِ یِیو، سُہ دِیِن اکوے سلوگن، اکوے شعار دِیِن، تۄہہِ ہسا میلنو پنٕنۍ رایٹس۔ أچھ تھاوان سٲری ؤٹِتھ، سٲری کران تتھ لبیک۔ کیازِ؟ یُس تہِ پیغمبر آو، تٔمۍ ووٚن یِہوے، سوشل رایٹس میلن سارنٕے، سیکورٹی میلہِ سارنٕے، لیقوم الناس بالقسط، عدالت، سٲری، ساروِیو کوٚر لبیک۔ یُس تہِ کانٛہہ مکتب یی، یہِ وَنہِ، سٲری کران لبیک۔ کیازِ؟ پِسیمٕتۍ چھِ سٲری۔ امام زمان عجل اللہ تعالیٰ فرجہ ہٕنٛدِس ظہوٗرس کیازِ سٲری پیاران؟ امام چھُ سُہ یُس یتھ دُنیاہس برِ عدل تہٕ انصاف۔ کیٛاہ گوٚو؟ حقدارس میلہِ حق، پنُن گژھِ نہٕ ضایع کِہیٖنۍ۔ یُس مےٚ خۄدایَن استعداد چھِ دِژمٕژ، یہِ گژھِ نہٕ ضایع۔ نالایق کھسن نہٕ لایقن کلس کِہیٖنۍ۔ ییٚلہِ حٲکِم بنہِ ٹھیٖک، سُہ بنہِ تیٚلہِ عملہٕ۔ ظہوٗرس منٛز تہِ آسیو تۄہہِ بوٗزمُت کہِ ظہوٗر گژھِ نہٕ پانے کینٛہہ، ظہوٗر گژھِ تیٚلہِ ییٚلہِ منتظریٖن تیار آسن۔ یعنی یِم کرن تِم عملہٕ، خۄدا سوزِ یِمن پٮ۪ٹھٕ تیُتھ یتھ یِم لایق آسن۔ ایرانٕچ مثال اگر تُہۍ رٔٹِو، ایرانس منٛز آو نہ ہنٛگتہٕ منٛگہٕ آیت اللہ خمینی، تِمو کرِ تِم عملہٕ۔ اگر نہٕ تِم عملہٕ کرن، تِمن نی یہِ خۄدا یہِ نعمت، کیازِ خۄدایس چھنہٕ کٲنٛسہِ سۭتۍ رشتہٕ دٲری کِہیٖنۍ۔ خۄدا چھُ فرماوان قرآنس منٛز تہِ، بہٕ کرن کٲم، اگر نہٕ تُہۍ میون مٲنِو، تُہنٛدِ بدلہٕ ترٛاون بہٕ بدل اکھ قوم، یُس مےٚ آسہِ پسنٛد تھاوان، مےٚ آسہِ دوست تھاوان، بہٕ آسن سُہ دوست تھاوان، ختم۔ یعنی رشتہٕ دٲری چھنہٕ مےٚ کٲنٛسہِ سۭتۍ۔ یہوٗدیو ووٚن، تِم چھِ وُنہِ تہِ ونان، کیازِ تِم چھِ ونان، اسہِ سا ووٚن خۄدایَن، تُہۍ چھِو میٲنۍ خاص بندٕ۔ خۄدایَن ووٚن، نہ، یِژھ کتھا چھنہٕ کینٛہہ۔ مےٚ چھُ ووٚنمُت، یعنی خۄدا چھُ فرماوان، "کنتم خیر امۃ"، تُہۍ چھِو بہتریٖن اُمت۔ کیٛازِ؟ "اخرجت للناس"، تُہۍ چھِو نیران لُکن کُن۔ کیٛاہ کرنہِ؟ امر بالمعروف و نہی عن، اصلاح کرنہِ۔ اگر تُہۍ کٔرِو، تُہۍ چھِو اُمت ٹھیٖک، اگر نہٕ کٔرِو، بیٛاکھ ہی۔ رشتہٕ دٲری، لحاظ دٲری چھنہٕ کُنے جایہِ۔ یُس خۄدا پننِس حبیبس محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم دل آزُری گٔیہِ عرشس کھولُن، سورُے ہوونس۔ دوٚپنس، "میانہِ حبیب گوٚو خۄش، وُچھ تہٕ سورُے، جنت تہِ، جہنم تہِ، دُنیا تہِ، امہِ دُنیا ہیوٚر تہِ، سورُے ہوو مےٚ نا۔" معموٗلی دل آزُری گٔیہِ۔ انجامِ وظیفہٕ چھُ دِوان رسول اللہ صلی اللہ علیہ وآلہ وسلم، اتھ منٛز گوٚو دل آزُری۔ خۄدایَن دوٚپ، یِتھ کٔنۍ ژلہِ نہٕ أمِس کینٛہہ، یہِ أمِس ہاوٕ بہٕ تِم چیٖز یِم نہٕ وٕنیُک تام کٲنٛسے وٕچھ۔ تمام پیغمبرن سۭتۍ مُلاقات، سورُے کینٛہہ۔ أمۍ سٕے ووٚنُن، اگر نہٕ ژٕ تہِ وَنکھ یہِ بہٕ وَنَے، گردنہِ ہٕنٛز یۄس شاہ رگ چھےٚ، یہِ ژھٕنے ژٔٹِتھ۔ لولاک لما خلقت افلاک، ژٕ نَے آسہٕ ہکھ، مےٚ اوس نہٕ کِہیٖنۍ بَناوُن۔ مگر سۭتی یہِ تہِ رشتہٕ دٲری چھَنہٕ مےٚ ژےٚ سۭتۍ۔ ییٖتِس کالَس ژٕ اَتھ ٹریکَس پٮ۪ٹھ چھُکھ، بہٕ چھُسے ژےٚ سۭتۍ۔ ییٖتِس کالَس نہٕ، مۄکلیو۔ تُہۍ چھِو اُمت، بہتریٖن اُمت، مگر تیٚلہِ ییٚلہِ تُہۍ کامہِ کٔرِو۔ ییٚمہِ ساتہٕ تُہۍ کامہِ کٔرِو نہٕ، بہٕ کَرو عذاب۔ عذاب کیٛاہ چھُ؟ بہٕ تھاوو تۄہہِ تِم پٮ۪ٹھٕ، یِم تۄہہِ اَصٕل کَتھ ؤنِتھ ڈالان آسنو۔ تہٕ سُہ عذاب کہِ تُہۍ کٔرِو تمنایہِ مرگ، موت یِیو نہٕ کِہیٖنۍ۔ رسول اکرم اتھ حدیثس منٛز یِہوٚے فرماوان، یِم تۄہہِ پٮ۪ٹھٕ بیٚہنو، تِم چھِ نتیٖجہٕ تُہنٛدٮ۪ن عملن ہٕنٛدۍ۔ یِتھۍ تُہۍ چھِو، تِتھی کرنو حکوٗمت تہِ۔ راتھ کوٚر مےٚ عرض، امیر المومنین صلوات اللہ وسلام علیہ چھُ فرماوان، اگر اصلاح کرُن چھُ، اصلاح کرُن چھُ، اتھ ڈانچہٕ کٮ۪ن یِمن پیٚٹھمٮ۪ن، یِمن بٔڑۍ بٔڑۍ کلہٕ یِم چھِ، یِمن کٔرِو اصلاح۔ اگر نہٕ یِم ٹھیٖک گژھن، کِہیٖنۍ گژھن نہٕ ٹھیٖک۔ یا امیر المومنین، مےٚ چھنہٕ پہنچ تیٖژاہ، بہٕ ہٮ۪کہٕ نہٕ یِمن اصلاح کٔرِتھ۔ یِم چھِ واریاہ تھٔدۍ نفر، بہٕ کیٛاہ کرٕ یِمن اصلاح؟ رسول اللہن فرموو، ژٕ کر پانس اصلاح، پننٮ۪ن عملن کر اصلاح، خۄدا کرِ یِمن۔ کیٛازِ؟ یِم چھِ نتیٖجہٕ چانٮ۪ن عملن ہٕنٛدۍ۔ أسۍ چھِنہٕ آسان ونان، ہے، گٔے حظ گرفتار، وۄنۍ چھِ یِتھۍ نفر یِوان، وۄنۍ چھِ یِتھۍ مُبلغ، وۄنۍ چھِ یِتھۍ لیڈر، وۄنۍ چھِ یِتھۍ پُلٹِکل لیڈر، وۄنۍ چھِ یِتھۍ دیٖنی رہبر۔ رسول خۄدا ونان، ژٕ مہٕ کوسُن بیٛاکھ، ژٕ گژھ ٲیٖنس نِش برونٛٹھ کنہِ، پتہٕ یہِ ونُن چھُ تِمن پانس۔ کیٛازِ؟ عملہٕ تُہنٛزٕ چھنہٕ ٹھیٖک کِہیٖنۍ۔ ییٚلہِ شعوٗر قومُک بڑان چھُ، ییٚلہِ قومس منٛز شعوٗر یِوان چھُ، ہیٚرِم لاین چھِ سونٛچنس پٮ۪ٹھ مجبوٗر گژھان، مےٚ کِتھ کٔنۍ چھِ کتھ کرٕنۍ یتھ قومس سۭتۍ۔ ییٚمہِ ساتہٕ نہٕ قومس شعوٗر آسہِ، تیٚلہِ چھُ پرٛٮ۪تھ اکھ نکھٕ وسان، تیٚلہِ ہیٚکہِ کانٛہہ تہِ یِتھ۔ اَسہِ کیٛاہ آسہِ بوزٕنۍ؟ مجلس۔ گوٚو، مجلس ہیٚکہِ کانٛہہ تہِ پٔرِتھ۔ اگر کانٛہہ مُطالعہ کرِ، آرام سان ہیٚکہِ پٔرِتھ۔ خطابتٕکۍ فن زٕ ترٛےٚ ہیٚچھِ، آرام سان پرِ۔ قومس کیٛاہ چھُ ضوٚرتھ؟ مجلس۔ اتھ ہیٚکہِ کانٛہہ پروفیشنل ذٲکِر یِتھ، پروفیشنل خطیب یِتھ، سُہ ہیٚکہِ آرام سان تۄہہِ سیر کٔرِتھ۔ یہِ چھُ اکھ شعوٗر، خۄدایَن تہِ سوزِ یِمے نفر۔ بیٛاکھ چھُ نہ، اَسہِ گژھِ کانٛہہ آسُن تیُتھ یُس اَسہِ امام حسینس سۭتۍ رلایہِ، یُس اَسہِ فِکرِ تارِ، یُس اَسہِ بنایہِ تِمو 270 نفرو منٛز اکھ نفر۔ شعوٗر لیول کوٚت وٲژ؟ ہُہ، یتھ قومس گژھِ آسُن امام خمینی۔ اتہِ کتہِ چلہِ تمہِ بۄن؟ اتہِ گژھِ آسُن یُتھُے نفرا کانٛہہ، یُس پانہٕ آسہِ ختم گوٚمُت اتھ وتہِ منٛز، پتہٕ کھالہِ لُکن تہِ پانس سۭتۍ۔ أسۍ چھِ آز کل ذٲکرن کران اشکال۔ نۄم حظ چھِ یہِ ونان، حالانکہ ییٚتنس آسن واریاہ ذٲکر، مےٚ دیٖزیو معٲفی، پانس کُن نیٖزیو نہٕ کینٛہہ۔ ونان اوٗرۍ پکان۔ خوب، ذٲکر آو، أمِس باسیو بہٕ ہٮ۪کہٕ ایز اے پروفیشن یا ایز اے اکھ ڈیوٹی کرٕ بہٕ۔ بہٕ ہسا چھُ، مےٚ چھُ کٲشُر تہِ فِکرِ تران، مےٚ چھُ مرثین سۭتۍ لگاو، بہٕ ہسا پرٕ مرثی۔ یہِ ییٚلہِ گۄڈٕنِچ لٹہِ مرثی پرنہِ گژھِ، أمِس چھِ واریاہ توقعات آسان بوزن والٮ۪ن نِش۔ چھا؟ ییٚلہِ کانٛہہ گۄڈٕنِچ لٹہِ کُنہِ جایہِ گژھِ، أمِس چھِ واریاہ توقعات آسان۔ پتہٕ ییٚلہِ وارٕ وارٕ تولان چھُ، اتہِ چھُ یہِ وٕچھان، ہے نا، یہِ نہ لگہِ نہٕ تیوٗت، ییٖژ نہ چھَنہٕ محنت کرنٕچ ضوٚرتھ۔ یِمن گژھِ نعرٕ آسنہِ، یِمن گژھِ صلوات آسنہِ، یِمن چھُ دیُن کینٛہہ نتہٕ کینٛہہ تیُتھُے نُسخہ۔ یہِ چھُ انان اورٕ یورٕ یِژھے بلایہِ جمع کٔرِتھ تہٕ ٹھاسان چھُ برونٛٹھ کنہِ۔ یِم چھِ وۄتھان، کنٛگ آسہِ کٲنٛسہِ تہٕ کنٛگ کلس، ترٛٲمۍ آسہِ کٲنٛسہِ تہٕ ترٛٲمۍ کلس، اگر نہٕ کانٛہہ، کٲنٛسہِ ہُنٛدُے اتھے تہٕ دِتا۔ پتہٕ چھِ دپان مجلس کھٔژ، مجلس کھٔژ۔ یہِ مجلس کیٛاہ ٲس؟ یہِ ٲس ذِکرِ حسین۔ یتھ اوس نہٕ کھالٕنۍ والٕنۍ کینٛہہ، یہِ ٲس کھٔژتھٕے۔ ذٲکرس تہِ باسیو، نہ، بۄنہٕ نہ چھُنہٕ معیارا کِہیٖنۍ، تہٕ مےٚ کتہِ گوٚو بہٕ بیٚہمہٕ ژۄن ژۄن گٲنٛٹن وۄنۍ پرنہِ؟ مےٚ کتہِ گوٚو بہٕ پرٕ دۄنٕے جاین؟ تِمن ونہٕ، ہے، یہِ چھُ قوما، یِمن گژھِ آسُن تُن تُن۔ سُہ تگہِ مےٚ 20 جاین تہِ کرُن۔ لُکھ چھِ آسان بوزان، لُکھ چھِ وٕچھان آرام سان۔ ذٲکِر چھُ گژھان، یہِ چھُ 15 جاین ژھٕنان پٔرِتھ مرثی۔ أڑۍ چھِ آسان دٔگی تُلان تہٕ یہِ چھُ آسان ووتمُت بیٚیِس جایہِ۔ تِمن زٕ مِصرٕ تہٕ ترٛیٚیِمہِ جایہِ، تِم آوٕرۍ تہٕ بیٚیِس جایہِ۔ پران کیٛاہ یہِ؟ کِہیٖنۍ۔ وۄنۍ ییٚمہِ دۄہ أمِس باسہِ، نا، یَتھ جایہِ چھُ مےٚ مرثی پرنہِ گژھُن، یِم نہ چھِنہٕ شوٹھس تھپھ تُلان کینٛہہ، یِم چھِ وَنان، ژےٚ مُجدے پوٚرتھا کِنہٕ مِزدے پوٚرُتھ؟ اَسہِ وَن یہِ کیٛاہ دٔلیٖل چھِ؟ السلام علیکِ چھا کِنہٕ السلام علیکہ چھُ؟ یہِ چھُ کران تیٲری۔ أمِس چھُنہ آبروٗ بچاوُن، أمِس چھُنہ عزت بچاوُن، أمِس چھُنہ یہِ تہِ وٕچھُن دوٚیمہِ لٹہِ گژھنم یِم پرٛژھٕنۍ۔ شعوٗر بڑیو، ذٲکِر گوٚو چینج، خطیٖب گوٚو چینج۔ شعوٗر گوٚو پس، ہُمِس کیٛاہ چھُ؟ ہُمِس کیٛاہ چھُ کرُن؟ شاید چھِ، حالانکہ مےٚ چھَنہٕ پتہ کینٛہہ، اقتصٲدیاتس منٛز چھِ یہِ شاید فارمولا، ڈِمانڈ پٮ۪ٹھ چھِ پروڈکشن گژھان، شاید چھُ أتھۍ منٛز، حالانکہ بہٕ چھُس نہٕ اَمیُک سٹوٗڈنٹ کینٛہہ، بوٗزمُت چھُم۔ یِژھ تُہٕنٛز ڈِمانڈ آسہِ، ذٲکِر چھُ، خطیٖب چھُ، تی چھکان برونٛٹھ کُن۔ مےٚ کوٚر بارہا عرض، کٔشیٖرِ منٛز اوس معیار مجلسن، ییٚتہِ ٲسۍ نہٕ ہنٛگہٕ تہٕ منٛگہٕ کینٛہہ، ییٚتہِ اوس معیار، اَن پَڑھ ٲسۍ، مگر معیار اوس۔ ییٚتہِ ٲس اکھ وقتا، اگر کانٛہہ کِتابہِ وغٲرۍ مجلس پرِ ہا، تٔمِس ٲسۍ نہٕ مانان، دَپان ٲسۍ، "ژٕ پَرَکھ پَننُے۔ اَسہِ کَتہِ چھِ پَتہ، ییٚلہِ ژےٚ حدیٖث پوٚرُتھ، ژےٚ سُے کِنہٕ ژےٚ ژھُنُتھ أتی بَنٲیِتھ کینٛہہ؟ لہذا رَٹھ کِتاب، پَتہٕ پَر۔" واریاہَن جایَن چھُ وُنہِ۔ یہِ اوس نہٕ اَمہِ موٗجوٗب کہِ یُس یہِ عٲلِم چھُ، یہِ چھُ اَن پَڑھ۔ نہ، اَن پَڑھ قٕصہٕ اوس نہٕ کینٛہہ۔ یہِ اوس اعتبار کہِ اَسہِ یہِ وَنَکھ، سُہ گژھِ آسُن اوتھینٹِک، اورُک یورُک ؤنۍ زِ نہٕ کِہیٖنۍ۔ بیٚیہِ سُہ یُس پٔزۍ پٲٹھۍ معیاری آسہِ۔ تہٕ سٲنۍ یِم بُزرگوار، یِم اکثر اَن پَڑھ چھِ، مگر اَسہِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن کھۄتہٕ چھِ یِمن دیٖنٕچ پتہ۔ أسۍ گٔے بۄن ؤسِتھ، أسۍ گٔے بۄن ؤسِتھ، نتیٖجہٕ اورٕ تہِ میوٗل میٹیٖریل تیُتھُے۔ وۄنۍ چھِ أسۍ وارٕ وارٕ کُنہِ کُنہِ جایہِ پایَس پٮ۪وان، ہے، اَسہِ نا پَتہٕے۔ ہے، یَتھ کیٛاہ گوٚو؟ اَسے گٔے 20 ؤری مجلسن منٛز گژھان، یہِ تہِ نہٕ پَتہ، ہُہ تہِ نہٕ پَتہ، یہِ تہِ نہٕ پَتہ۔ ہُہ 20 ؤرِین کُس کَرِ وۄنۍ جُبران؟ 20 ؤری کَتہِ اَنو أسۍ؟ یہِ کَمیُک نتیٖجہٕ چھُ؟ پننہِ عملہِ ہُنٛد۔ أسۍ اگر کُنہِ جایہِ گژھو بوزنہِ، کٲنٛسہِ جان پٔرمٕتِس لیکھمٕتِس، تٔمِس وَنہو أسۍ، اَسہِ حظ چھِ نۄم نۄم چیٖز ضروٗرت۔ ژٕ چھُکھ عٲلِم، اَسہِ ؤنۍ زِ نۄمن چیٖزن جواب کیٛاہ چھُ۔ یَس سُہ پَر ؤریَس، اَسہِ چھَنہٕ مسلہٕ کینٛہہ، مگر نۄم مسٲیِل حظ چھِ اَسہِ، یِمن دِ ژٕ جواب۔ سُہ کَرِ ہا، سُہ بَناوِ ہا تَتھ معیٲری۔ اَدٕ مثلاً اَسہِ چھُ وٕنکیٚس، حالانکہ مےٚ کوٚر گۄڈٕنیتھٕے عرض، بہٕ کھالہٕ نہٕ سورُے یِمن علماہن یا مثلاً ذٲکرن کینٛہہ، نہ، کینٛہہ چھُ عوامس تہِ خطا۔ اَسہِ چھُ وٕنکیٚس بعضی علماء بِچٲرۍ، تیٖژ چھِ ڈِمانڈ، تِم چھِ راتس پران ٲٹھن ٲٹھن جاین مجلس، اگر نہٕ پران، ناراض چھِ گژھان۔ پتہٕ چھِ تِمن ونان، دپان چھِ، خۄدا بوٗ، تُہۍ سوٗنٛچِو، ییٚلہِ یہِ ٲٹھمہِ جایہِ واتہِ، أمِس کُس حال آسہِ گوٚمُت؟ یہِ کیٛاہ وَنہِ تَتہِ؟ أمِس تہِ چھِ پننہِ جایہِ پتہ، اَمہِ اورٕ گوٚو وۄنۍ، یہِ چھُ کلہٕ پیٚٹھۍ کار، وۄنۍ ہیٚکہِ نہٕ۔ مگر لُکھ کیٛاہ چھِ وَنان؟ اَتھ ژٕ وَنان زٕے مِصرٕ، ژٕ دِ حظ 5 مِنٹ، 10 مِنٹ، بس، اَسہِ چھُ کٲفی، 10 مِنٹن کیٛاہ وَنہِ؟ مےٚ نِش تہِ ییٚلہِ واریاہ چھِ یِوان، تہٕ حظ 15 مِنٹ دِ ژٕ بس۔ یہِ چھِ ہے عجیٖب غریٖب قٕصہ۔ 15 مِنٹن کیٛاہ چھُ اَتہِ کَرُن؟ یعنی ژٕ ژھٕن کیٛاہ ؤنِتھ، حُسین حُسین، أسۍ دِموے بۄنہٕ کَنہِ بٕتھِ بٕتھِ ژور، اَسہِ گوٚو نِیاز۔ یہِ ما چھُ سُے؟ آ، وۄنۍ ییٚلہِ پَنٕنۍ ڈِمانڈ ٲس، پَتہٕ چھِ أسۍ تہِ مجبوٗر گژھان، تیار وۄنۍ تہِ ترٛٲیِکھ نہٕ کِہیٖنۍ۔ بہتر چھُ کینٛہہ ریڈی میڈ قٕصہ پَکناوُن۔ ہُتنَس تہِ تی، ییٚتنَس تہِ تی، وۄنۍ کُس چھُ، ہُہ چھُ ہُتنَس، وۄنۍ کَتہِ وٕچھِ؟ تہٕ دِ دٲرِتھ اوٗرۍ اَکوے حدیٖث 18 جایَن تہٕ پَکنو۔ پَتہٕ چھِ تٔمِس عٲلمَس گژھان، دَپان چھِ، "ہے، ژٕ حظ چھُکھ جان عٲلِم، ژٕ چھُکھ فٲضِل، ژےٚ پَزِ۔" ژٕ وَن، بہٕ کیٛاہ کَرٕ؟ ییٚلہِ گۄڈٕ ڈِمانڈٕے یِہوٚے چھَم، بہٕ کیٛاہ کَرٕ؟ بہٕ ہا چھُس یِمَن وَنان، یہِ نہ چَلہِ نہٕ، یِم چھِم نہٕ مانان۔ لہذا چھُسکھ بہٕ یی وَنان۔ یہِ چھُ دۄیو سایڈو نۄقصان گژھان۔ ہم چھُ یہِ عٲلِم علمہٕ نِش گِران، ییٚلہِ ٲٹھن ٲٹھن جاین نیوٗکھ، أمِس یی نہٕ پرنس ٹایم کِہیٖنۍ۔ وۄنۍ اوس أمِس معیار پنُن سُہ بڑایہِ ہا، بوزنس چھُس نہٕ کٕہٕنۍ۔ دوٚیِم، تُہۍ یہِ اُمید تھاوان چھِو، تُہۍ بٔنِو نہٕ تہِ کِہیٖنۍ۔ یہِ چھُ دۄشوے سایڈو نۄقصان۔ پتہٕ ییٚلہِ وارٕ وارٕ یہِ ٹرینڈ بنہِ، اکھ طریٖقہٕ کار بنہِ، خۄدا سوزِ پتہٕ یِتھنٕے عٲلمن، یِم ریڈی میڈ آسان سورُے تھاوان تیار۔ کیٛازِ؟ اَتہِ ما چھِ ضوٚرتھٕے وۄنۍ کٲنٛسہِ؟ اَتہِ چھِ ضوٚرَتھ 15 مِنٹَن ہٕنٛز، اَتہِ چھِ ضوٚرَتھ 5 مِنٹَن ہٕنٛز، اَتہِ چھِ ضوٚرَتھ 10 مِنٹَن ہٕنٛز۔ گوٚو پَتہٕ یِن تِمَے وارٕ وارٕ تِمَے عٲلِم، کیٛازِ تِم کَرَن پَتہٕ پرٛیکٹِس، چوٗنٛکہِ سون معاشرٕ چھُ 15 مِنٹ ژھانٛڈان، أسۍ ٹھُکو کینٛہہ بَلاے، أسۍ 15 مِنٹَن منٛز ایٹم بم بَنٲیِو۔ مجلس چھِ معرفت۔ مجلس چھِ معرفت۔ اتھ ووٚنُکھ، دوٚپُکھ، نہ حظ، مجلسٕے کھٔژ نہٕ، فلٲنۍ ذٲکرس منٛز کھٔژ نہٕ مجلسٕے۔ تہِ کیٛاہ گوٚو؟ تہِ کیٛاہ گوٚو مجلس کھسُن؟ سیوٚد ؤنِو، اَسہِ توٚر نہٕ فِکرے أمۍ کیٛاہ ووٚن، مۄکلیو تنازٕ۔ ییٚلہِ نہٕ فِکرے توٚر، اورٕ ما گژھِ، نہ گژھِ اۭں، نہ گژھِ واہ، نہ گژھِ ٹاہ۔ اَسہِ حظ توٚر نہٕ فِکرے، مۄکلیو۔ نہ حظ، أمِس اوس خبر کیٛاہ، أمِس کھٔژ نہٕ مجلس۔ سُہ أمِس ییٚلہِ ژۄن جایَن وَنان، أمِس کھٔژ نہٕ مجلس، پوٗنٛژمہِ جایہِ چھُ سُہ کینٛہہ نَتہٕ کینٛہہ بم ترٛاونہٕ خٲطرٕ تیار آسان۔ آسہِ، روٗزِو تُہۍ وۄنۍ أتی، سرکٲرۍ کَلہٕ دَگناوو بہٕ تۄہہِ، وۄنۍ تارو بہٕ تۄہہِ فِکرِ۔ وَنان کیٛاہ، وۄنۍ یی مےٚ اورٕ یی۔ تُہۍ کٔرۍزیو یہِ، یہِ کٔرۍزیو، یہِ مانیٹر کٔرۍزیو۔ اَسہِ چھِ مرثی، یہِ چھُ اکھ بوٚڑ بارٕ سرمایہِ، نہ شیعہ قومس، بلکہِ پوٗرٕ کٲشرِس قومس۔ یہِ چھِ کٔشیٖرِ لینٛگویج ہُنٛد اکھ بوٚڑ بارٕ سرمایہِ۔ اتھ ہیٚکہِ نہٕ کٕہٕنۍ ختم کٔرِتھ جز شیعہ۔ اگر شیعہ یژھن، یہِ مۄکلہِ سورُے۔ ییٚلہِ ذٲکِر مجبوٗر گژھِ نۄقطہٕ پرنہٕ خٲطرٕ، پٲکِستان کٮ۪ن ہُنٛد، ہِندُستان کٮ۪ن علماہن ہٕنٛدۍ نۄقطہٕ اننہِ، کیازِ نۄم پرن، نۄم دِن بٕتھۍ بٕتھۍ ژٔرۍ ژٔرۍ، تٔمِس چھُ پتہٕ نہ مرزا ابوالقاسم یاد، نہ کُستام مُنشی صٲب یاد، أمِس کیٛاہ چھُ یِمن کرُن؟ أمِس چھُ وٕچھِنۍ پٲکِستان منٛز کٔمۍ پٔرۍ نۄقطہٕ یُس تھوٚد تھوٚد ووٚتھ۔ یہِ چھُ مصرٕ پران کیٛاہ تام، موضوع آسان کیٛاہ تام، نۄقطہٕ ونان کیٛاہ تام۔ بۄنہٕ چھُ گژھان نعرہ حیدری، یہِ چھُ باسان کیٛاہ تام گوٚو۔ یہِ مسلہٕ یُس چھُ، یہِ گژھِ تیٚلہِ حل، ییٚلہِ یہِ أسۍ یِم بوزن وٲلۍ چھِ، أسۍ کرو ڈِمانڈ واریاہ تھٔز۔ أسۍ کرو ڈِمانڈ واریاہ تھٔز۔ حالانکہِ یہِ چھُو تۄہہِ، یہِ چھُ بیٛاکھ ذِمہٕ دٲری اَسہِ شیعہ قومس۔ یہِ چھُ اکھ علمی ذِمہٕ دٲری تہِ، یہِ سرمایہِ بچاونُک علمی ذِمہٕ دٲری تہِ، اخلٲقی ذِمہٕ دٲری تہِ، تہٕ بیٚیہِ چھُ اکھ بوٚڑ بارٕ مۄلُل سرمایہِ امام حسینہِ ذِکرِ ہُنٛد۔ اگر یہِ خراب گوٚو، واریاہ چیٖز گژھن خراب۔ حالانکہِ بقول پیغمبر صلی اللہ علیہ وآلہ وسلم، تۄہہِ چھُو تِمے پٮ۪ٹھٕ بیٚہوان، تُہۍ مہٕ ٲسِو گِلہٕ کران کہِ یِم کم آے، تُہۍ کٔرِو پانس نظر، اَسہِ کیٛاہ کوٚر، اَسہِ کیٛاہ کوٚر کہِ یِم بلایہِ گٔے اَسہِ پٮ۪ٹھٕ نٲزِل۔ تہٕ یہِ چھُ اَکہِ طریٖقُک عذاب تہِ، یہِ چھُ اَکہِ طریٖقُک عذاب۔ تہٕ یِمن یِتھٮ۪ن لُکن چھِنہٕ تِم علماء، تِم ذٲکریٖن، تِم مُفکِر، تِم دانشمند نصیٖبس گژھان، یِم عٲلِم آسن پننہِ زمانٕکۍ۔ تِم چھِنہٕ تِمن نصیٖبس گژھان، کیٛازِ تِمن چھَنہٕ سۄ آسان سۄ ڈِمانڈٕے وَنُن، اَسہِ کیٛاہ تَتھ سۭتۍ کَرُن۔ خۄداے تہِ چھُنہٕ بہتریٖن بندن ضایع کران کِہیٖنۍ، سُہ چھُ پتہٕ نِوان تِمن نٮ۪بر، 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 نیٖرِو سا، یِم لگن نہٕ کِہیٖنۍ، بیٚیِس جایہِ گٔژھِو۔ امام صادق علیہ السلام فرمان کہِ بہتریٖن عٲلِم گوٚو سُہ یُس پننِس زمانس وٲقف آسہِ، کیازِ سُہ یِمن وعظ پرِ ہا، نصیحت کرِ ہا، کیٛاہ کرِ ہا، رہنمٲیی کرِ ہا، سُہ چھُ یِمن بہتریٖن رہنمٲیی، چوٗنٛکہِ سُہ چھُ آسان عٲلِم پننہِ زمانُک۔ مگر ییٚمہِ ساتہٕ نہٕ بۄنہٕ سۄ لیولٕے ٲس، تِم عٲلِم چھِنہٕ نصیٖب گژھان کینٛہہ۔ تَتہِ چھِ پَتہٕ گژھان تِم نفر برونٛٹھ کَنہِ کہِ یِم نہٕ لَگَن کُنی۔ یہِ چھُ اَکھ مسلہٕ۔ یہِ کوٚر مےٚ عرض، یہِ چھُ پیغمبر صلی اللہ علیہ وآلہ وسلم نشاندہی، یا امام صادق یا امام علی علیہ السلام نشاندہی کران تمہِ اُمتٕچ یۄس بٮ۪مار چھِ، یۄس فٲسِد چھِ، یۄس فٲسِد چھِ۔ یہِ نیٖزیو نہٕ تُہۍ یَتھ منٛز کہِ أمۍ ووٚن نسا یہِ مرثی پرنہِ چھِ فٲسِد، نہ، سۄ چھَنہٕ کَتھ کینٛہہ۔ فساد چھُنہٕ یہِ کینٛہہ، فساد چھُ یہِ کہِ أسۍ چھِ مجلسِ امام حسین علیہ السلام برگزار کران، مگر أسۍ چھِنہٕ بنان 72 نفرن ہی کینٛہہ۔ اتھ منٛز چھُ فساد۔ نہ فساد خدا دِیِن نجات حرام چھُ گژھان، نہ، یعنی سۄ لیول چھَنہٕ اتھ کِہیٖنۍ، ییٚتنَس حبیب ابن مظاہر بَنہِ، ییٚتنَس مسلم ابن عوسجہ بَنہِ، ییٚتنَس حر ابن یزید ریاحی بَنہِ، یہِ لیول چھَیی نہٕ۔ ییٚلہِ کہِ یِم مجلس چھِ آمٕژ تَمے خٲطرٕ، ییٚتہِ گژھن یِم ہی افراد بَنٕنۍ۔ یہِ چھُ اکھ کارخانہٕ کمن عاشوراین ہُنٛد۔ یہِ چھِ اکھ سۄ فیکٹری ییٚتنَس انسان یی عاشورٲیی بَنہِ۔ ییٚلہِ نہٕ بنان چھُ، 40 ؤری، 50 ؤری، 60 ؤری، 70 ؤری گٔے اَسہِ، ییٚلہِ نہٕ بنے، گوٚو کیٛاہ تام دٔلیٖل چھےٚ۔ یہِ چھَنہٕ تَمہِ لیولہِ وٲژمٕژ۔ تہٕ اَسہِ چھِ سارنٕے، چاہے پیٚٹھِم لایِن، چاہے بٔنِم لایِن، یِمن سارنٕے چھِ مِل کے کوٗشِش کَرٕنۍ معیار بڑاونٕچ، معیار بڑاونٕچ۔ علماءن چھُ وظیفہٕ، لُکن تہِ چھُ وظیفہٕ۔ علماءن چھُ وظیفہٕ لُکن وتھ ہاوٕنۍ، لُکن چھُ وظیفہٕ علماءن ونٕنۍ اَسہِ کتنَس چھِ وتھ رٲومٕژ۔ لُکن چھُ وظیفہٕ علماء رٹٕنۍ، سوال تِمن کرٕنۍ، تِمن پرژھُن، نتیجہٕ کیٛاہ گوٚو۔ لُکن چھُ فرض کہِ تِم تارن علماءن فکرِ کہِ یہِ چھنہٕ سۄ لیول یۄس تُہۍ وٕچھان چھِو، یہِ چھِ واریاہ تھٔز۔ مثلاً أسۍ چھِ اگر کُنہِ جایہِ مجلس پرنہِ گژھو، پتہٕ چھِ ونان، ییٚتہِ حظ چھِ پٔرمٕتۍ لیکھمٕتۍ، یہِ چھِ سٲنۍ لیول، بس یُتُے یوت چھُ آسان۔ یعنی ژٕ کٔرۍ زِ وۄنۍ کم ٹٔرمہٕ تِم استعمال یِمن باسہِ ژٕ تہِ چھُکھ پوٚرمُت لیوٚکھمُت، بیٚیہِ چھُنہٕ آسان کِہیٖنۍ۔ یعنی یہِ چھُ مےٚ أکِس ادنا طٲلبِ علمس سۭتۍ چھُ یہِ واریاہ لٹہِ گوٚمُت۔ ژےٚ حظ چھی فلٲنۍ جایہِ مجلس پرنہِ گژھُن، تتہِ حظ چھی پٔرمٕتۍ لیکھمٕتۍ۔ خب، پتہٕ کیٛاہ چھُ یِمن کرُن؟ پٔرمٕتۍ لیکھمٕتۍ چھِ، پتہٕ کیٛاہ چھُ مےٚ کرُن؟ تُہۍ ؤنِو، کٲم کرن وول چھا کانٛہہ کِنہٕ کٕہٕنۍ؟ عمل کرن وول چھا کانٛہہ کِنہٕ کٕہٕنۍ؟ آ، پٔرمٕتِس لیکھمٕتِس ونُن چھُ میانہِ خٲطرٕ سہل۔ کٲنٛسہِ تہِ خطیٖبس ییٚتنَس پٔرمٕتۍ لیکھمٕتۍ آسہِ، تٔمِس چھَنہٕ زیادٕ وٮ۪ژھناونٕچ ضوٚرَتھ، سُہ چھُ دِوان اِشارٕ۔ پَتہٕ ییٚلہِ مےٚ پوٚرمُت لیوٚکھمُت اورٕ وَنہِ، مےٚ نہ حظ توٚر نہٕ فِکرِ، اَمہِ پَتہٕ کیٛاہ کَرو؟ یہِ چھُ بیٛاکھ مُصیٖبت۔ تہٕ یِم معصومیٖن علیہم السلام چھِ اَسہِ تاران فِکرِ کہِ یہِ اُمت کِتھ کٔنۍ چھِ فٲسِد گژھان۔ اَکھ فساد چھُ یہِ، بیٛاکھ فساد چھُ یہِ کہِ من أصبح ولم يهتم یا لا يهتم بأمور المسلمين فليس منهم، یعنی فليس بمسلم۔ ومن سمع رجلا ينادي يا للمسلمين فلم يجبه فليس بمسلم۔ یعنی مسلمانن ہٕنٛز اکھ کمیونٹی آسہِ، مسلمانن ہُنٛد اکھ اُمت چھِ، مسلمانن ہُنٛد اکھ شہر چھُ، مسلمانن ہُنٛد اکھ مُلک چھُ، مگر یِمن چھنہٕ کٲنٛسہِ فکر امہِ اُمتٕچ۔ امہِ اُمتٕچ، یعنی یِم چھِ شامن شۄنٛگان، صُبحن وۄتھان۔ شۄنٛگنہٕ پٮ۪ٹھ صُبحن وۄتھنس تام چھُنہٕ کٕہٕنۍ تہِ یِمو منٛزٕ فکر کران کہِ سون رول کیٛاہ آسہِ یتھ مسلم اُمت چہِ بہبوٗدی خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، اصلاً یِم چھِنہٕ مسلمانٕے، یعنی یِم چھِ فٲسِد تریٖن لُکھ۔ یِم چھِنہٕ مسلمانٕے۔ پتہٕ چھَنہٕ کتھٕے، پتہٕ یِمن نِش کرو أسۍ اُمید تھاوو یِم کرن اصلاح یا یِم کرن کینٛہہ، یِم چھِنہٕ مسلمانٕے۔ فلیس بمسلم۔ یعنی یہِ چھُ اُمت مسلمہ گژھِ آسٕنۍ اکھ أکِس سۭتۍ جُڑِتھ، چاہے یہِ کتہِ تہِ آسہِ۔ یہِ کٔشیٖرِ منٛز چھُ، یہِ افریقہس منٛز چھُ، أمِس گژھِ فکر أمۍ سٕنٛز آسٕنۍ ضروٗری۔ اگر نہٕ آسٮ۪س، بقولِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُنہٕ مُسلمان کِہیٖنۍ، یہِ چھُ آفت۔ یعنی اگر نہٕ اَسہِ پننٮ۪ن باین ہٕنٛز فِکر چھِ، اَسہِ کتہِ آسہِ اصلٲحٕچ فِکر؟ اگر نہٕ اَسہِ اَمِچ فِکر آسہِ، تَمہِ مطلب گوٚو أسۍ چھِ فٲسِد۔ رسول اکرم چھُ وَنان، یِم تُلِوُکھ، یِم ترٛٲوُکھ نٮ۪برٕے اصلاً۔ یِمن مہٕ تھٲیِو مُسلمان ناوٕے۔ من سمع رجلا ینادی یا للمسلمین، اگر کانٛہہ بوزِ، مُسلمانو، مےٚ کٔرِو یٲری، یہِ نفر کُس تہِ آسہِ، یہِ کُس تہِ آسہِ، یہِ مُسلمان ٲسِن یا غٲر مُسلمان ٲسِن، فلم یجبہ، یہِ مُسلمان دی نہٕ أمِس جواب کینٛہہ، فلیس بمسلم، یہِ چھُنہٕ مُسلمان کِہیٖنۍ۔ یعنی اگر تۄہہِ مُسلمان جماعت کُنہِ جایہِ وٕچھوُن، تِمن چھِ یِتھۍ عادات گٔمٕتۍ، زٲنۍزیو یِم چھِ افسد تریٖن، یِم چھِ ختم۔ علاج کیٛاہ چھُس؟ یِمن چھُ کرُن اصلاح۔ یتھ جمٲژ چھُ کرُن اصلاح۔ اگر یہِ چھُ تہٕ انشاءاللہ أسۍ آسو نہٕ تتھ منٛز کینٛہہ۔ سۄ جماعت، رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، مثلاً، أسۍ حض چھِ مُسلمان، نسبت بغیر مُسلمان چھِ أسۍ مُقدس۔ أسۍ چھِ مُسلمان، یِم کٲفِر چھِ، تِہنٛدِ کھۄتہٕ چھِ أسۍ بہتر۔ یہِ چھےٚ سٲنۍ تھیوری۔ أسۍ چھِنہٕ تِہُنٛد کھٮ۪وان، أسۍ چھِنہٕ تِہُنٛد چٮ۪وان، أسۍ چھِنہٕ تِہنٛدٮ۪ن گرن منٛز روزان، أسۍ چھِنہٕ تِمن سۭتۍ ازدواج کران۔ کیازِ؟ أسۍ چھِ یِمو نِش واریاہ تھٔدۍ، یِم چھِ سانہِ نِش پست، أسۍ چھِ مُقدس تر، یِم چھِنہٕ کینٛہہ، یِم چھِنہٕ کینٛہہ۔ رسول اللہ فرماوان، اگر تۄہہِ مُقدس جماعت وٕچھِنۍ چھو، اگر تۄہہِ مُقدس قوم وٕچھُن چھُو، اگر تۄہہِ مُقدس افراد وٕچھِنۍ چھُو، مُقدس یعنی یِم بندے صالح آسن، اگر تۄہہِ یِم وٕچھِنۍ چھُو، اگر یہِ جماعت کُنہِ جایہِ وٕچھُن چھُو، اتھ چھُ معیار۔ معیار کیٛاہ چھُ؟ معیار چھُ یہِ کہِ سۄ ملتھا لن تقدس امة، کٕہٕنۍ تہِ ملت چھنہٕ مُقدس تیٖتِس کالس، ییٖتِس کالس تتھ منٛز اکھ ضعیف أکِس قویَس نِش پنُن حق بدون ڈر، کُنہِ ڈرٕ وغٲر ہیٚکہِ ہٮ۪تھ، کٕہٕنۍ خوف آسٮ۪س نہٕ۔ أکِس ضعیفس، أکِس قدرت مندس نِش پنُن حق رٹنس آسہِ نہٕ تٔمِس کٕہٕنۍ خوف۔ سُہ آسہِ پنُن حق بڑٮ۪ن نِش نِوان بدون یہِ کہِ زبان تٔمۍ سٕنٛز لڑکھڑایہِ۔ قدرتی اُمتس منٛز چھِ، قومس منٛز چھِ أڑۍ ضعیف، أڑۍ چھِ قوی۔ یِم ضعیف چھِ بِچٲرۍ لتہٕ موٚنٛڈ ہمیشہِ۔ یِمن اگر پنُن حق تہِ آسہِ، یِم چھِنہٕ ہٮ۪کان ہٮ۪تھ کِہیٖنۍ۔ خۄدا رٔچھنو یِمو مُصیٖبتو نِش، ییٚلہِ اَسہِ واتان درخواست چھِ، اَسہِ حض کھیوکھ زٔمیٖن مرلہٕ، اَسہِ حض کھیوکھ زٔمیٖن کنال، اَسہِ کٔمۍ سا؟ سُہ چھُ أمۍ سٕنٛدِ کھۄتہٕ آسان تھوڑا، از لحاظ قدرت چھِ تٔمِس آسان اَمہِ کھۄتہٕ ژٔر، چاہے سوشل پوزیشن چھَس، چاہے کانٛہہ منصب چھُس، چاہے کُنہِ تہِ، چاہے خاندان بوٚڑ چھُ، چاہے اثر رسوخ چھُ، أمۍ حض کھیوٚو مےٚ، یہِ نہ حض چھُنہٕ دِوان کِہیٖنۍ۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، یہِ چھَنہٕ مُقدس اُمت کینٛہہ۔ ییٚتنَس یہِ ضعیف لاچار گژھِ پنُن حق رٹنہٕ خٲطرٕ، یِم چھِنہٕ مُقدس کینٛہہ، یِمن چھُنہٕ کٕہٕنۍ تہِ کانٛہہ تیُتھ چیٖزا کینٛہہ۔ یہِ ضعیف گژھِ اصلاً آرام سان قویَس نِش گژھُن، مےٚ دِ سا پنُن حق، آرام سان۔ یہِ گژھِ تِژھ اُمت آسٕنۍ بنیمٕژ، یہِ گژھِ تِژھ اُمت آسٕنۍ بنیمٕژ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم ہیوٚتُن أکِس یہوٗدیَس اکھ چیٖز اکھ، کار، مثلاً ہٮ۪ن دیُن، لین دین کوٚرُکھ، یہوٗدٮ۪ن پھیُر۔ پیغمبر کیٛاہ چھُ؟ امہِ قومُک ساروی کھۄتہٕ قدرت مند تریٖن نفر، حکوٗمتس پٮ۪ٹھٕ، اُمتس پٮ۪ٹھٕ، بلکہِ دُنیاہس پٮ۪ٹھ۔ أمِس ہیوٗ قدرت مند نفر چھُنہٕ کٕہٕنۍ۔ أمۍ یہوٗدۍ پھیُر، دوٚپُن، مےٚ چھُنہٕ یہِ کُنمُت کِہیٖنۍ۔ پانہٕ ؤنۍ گوٚو اَتھ منٛز، نسا ہیوٚتمُت چھُ، کُنمُت چھُ، ہیوٚتمُت چھُ، کُنمُت چھُ۔ یہوٗدۍ دوٚپ پیغمبرس، ژٕ اَنُکھ شٲہِد۔ سیوٚد چھُ، یہوٗد چھُ گۄڈٕنیتھٕے امہِ دیٖنہٕ منٛزٕ نٮ۪بر نفر، یہِ چھُنہٕ مُسلمان کینٛہہ۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر ژٕ پوٚز چھُکھ ونان، شٲہِد اَن۔ رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ شٲہِد کٕہٕنۍ۔ یہِ کیٛاہ کرِ أمِس؟ سانہِ حساب گوٚژھ سُہ وَنُن، بہٕ چھُس رسول، بہٕ چھُس یَتھ اُمتَس پٮ۪ٹھ، نفرَن ژۄن کرِ آلو، أمِس دیٛانایہِ چوب تہٕ پَنُن یہِ واپس رَٹہِ۔ رسول خدا صلی اللہ علیہ وسلم چھُ وَنان، ٹھیٖک چھُ، ییٚلہِ نہٕ مےٚ شٲہِدٕے چھُ کانٛہہ، بہٕ ہٮ۪کہٕ نہٕ ثٲبِت کٔرِتھ یہِ کِہیٖنۍ، مۄکلیو۔ أتھۍ منٛز چھُ یِوان صحابی اَکھ، دَپان چھُس، بہٕ دِمہٕ گوٲہی، مےٚ وُچھ یہِ کارٕبار تُہۍ کران۔ یہوٗدیت چھِ زبٲنۍ لڑکھڑاوان، دَپان چھُس، اوٚتام چھُ أمِس سمجھ، اَتہِ اوس نہٕ شٲہِدٕے کانٛہہ، وۄنۍ ییٚلہِ شٲہِد درٛاو، یہِ چھُ أمِس یہِ پَنُن چیٖز واپس۔ رسول اکرم صلی اللہ علیہ وسلم چھُ أمِس وَنان، ژٕ کَتہِ اوسُکھ تَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ اَسہِ یہِ کار کوٚر، ژٕ کَتہِ نَس اوسُکھ؟ ژےٚ کَتہِ وُچھُتھ یہِ؟ دوٚپمَس، یا رسول اللہ، مےٚ وُچھ نہٕ یہِ کُنے، مگر چٲنِس وَننَس پٮ۪ٹھ کوٚر اَسہِ تَتھ چیٖزَس بروسہٕ یُس نہٕ اَسہِ وُچھُے۔ ژےٚ ووٚنُتھ خۄدا چھُ، اَسہِ وُچھ نہٕ۔ ژےٚ ووٚنُتھ جنت چھُ، اَسہِ وُچھ نہٕ۔ ژےٚ ووٚنُتھ جہنم چھُ، اَسہِ وُچھ نہٕ۔ ژےٚ ووٚنُتھ ملٲیکہٕ چھِ، اَسہِ وُچھ نہٕ۔ ژےٚ ووٚنُتھ نۄم بُت چھِ ترٛاوٕنۍ، أکِس چھُ نَمُن، اَسہِ چھَنہٕ پَتہٕے۔ ییٚلہِ اَسہِ تَتھ پٮ۪ٹھ بروسہٕ کوٚر، تہٕ یہِ چھُ عام کَتھ۔ ییٚلہِ سُہ اَسہِ مون، ژٕ وَنَکھ پوٚز، یَتھ کیٛازِ ہٮ۪کو نہٕ پوٚز مٲنِتھ؟ امیر المومنین علیہ السلام، یہِ آسیو تۄہہِ بوٗزمُت تہِ، سۄ زِرہُک مسلہٕ ییٚلہِ تٔمِس گوٚو، عدالتس منٛز وٲتۍ، ججن ووٚن امیر المومنین، امیر المومنین روٚٹ تٔتی، دوٚپُس، "ژےٚ کِتھ کٔنۍ کوٚرُتھ مےٚ یہِ امیر المومنین خطاب؟ یُس یہِ چھُ، تیُتھ چھُس وٕنکیٚس بہٕ تہِ۔ أسۍ چھِ یی۔ أمۍ چھُ مےٚ پٮ۪ٹھ الزام لگومُت، زِرہ چھِ میٲنۍ۔ بہٕ چھُس وَنان، یہِ چھِ میٲنۍ۔ ژےٚ چھی بوزُن دۄشوٕنی ہُنٛد بیان، ژےٚ کِتھ کٔنۍ ووٚنُتھ؟" امیر المومنین چھُ خلیفہٕ، خلیفہٕ۔ فٲصلہٕ گوٚو نہٕ خلیفہٕ سٕنٛدِس حقس منٛز کِہیٖنۍ، کیٛازِ تٔمِس ٲسۍ نہٕ شٲہِدٕے۔ پتہٕ ووٚن یہوٗدۍ، دوٚپنس، اگر یہِ اسلام چھُ، ییٚتنس خلیفہٕ، تٔمِس ہٮ۪کن عدالتس منٛز نِتھ، تٔمِس ہیٚکہِ شرعی کورٹ شٲہِد مٔنگِتھ، اگر نہٕ شٲہِد آسنس، تٔمِس دِن نہٕ زِرہ کینٛہہ، مےٚ چھُ اسلام قبوٗل، مےٚ چھُ دیٖن قبوٗل۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، یہِ چھِ مقدس اُمت، یہِ ییٚتنس اکھ ضعیف أکِس قویس نِش پنُن حق آرام سان نِیہِ، کُنہِ خوفہٕ بغٲر۔ اگر نہٕ چھےٚ اُمت، چھَنہٕ۔ پیغمبر صلی اللہ علیہ وسلم کیٛاہ چھِ یژھان اُمت پنٕنۍ بناوٕنۍ؟ مقدس۔ نہ گژھِ یتھ دُنیاہس منٛز عذاب گژھُن، نہ گژھٮ۪س ٲخرتس منٛز عذاب گژھُن۔ اللهم صل على محمد۔ خوب، انشاءاللہ أسۍ آسو ییٚتہِ، یِتھی آسو أسۍ انشاءاللہ۔ ییٚلہِ أسۍ پنُن حق آسو ژھانڈان، اَسہِ آسہِ نہٕ پٮ۪وان رُشوت دیُن کینٛہہ۔ چھُنہ، پیغمبر سُنٛدُے حدیث چھُ یہِ، "الراشي والمرتشي كلاهما في النار"، یُس یہِ رُشوت دی یا یہِ رُشوت رَٹہِ، دۄشوَے چھِ نارَس منٛز۔ یعنی یَتھ اُمتَس منٛز رُشوت زیادٕ گژھِ، یہِ اُمت چھِ جہنمی۔ تہٕ الحمدللہ، کیٛاہ وَنو گۄڈٕ الحمدللہ، یہِ چھُ افسوٗس، یَتھ مُسلمان اُمتَس منٛز چھُ رُشوت عام۔ بیٚیہِ چھِ سٲری کَلہٕ تھٔدۍ وَنان، أسۍ چھِ اُمتی، أسۍ چھِ پٲغمبر صٲبٕنۍ اُمت۔ ریش چھُ زیوٗٹھ، نٮ۪ماز چھِ اولِ وقت، پینٹ چھُنہٕ لاگُن کِہیٖنۍ، یزار چھُ لاگُن دفترس منٛز تہِ۔ کلرکس چھُ ونُن، نفر ٲے، بہٕ پرے نٮ۪ماز، ژٕ رٔٹۍ زِ أمِس میون حصہٕ۔ یہِ چھُ اُمت۔ اتھ چھُ گژھُن جنتس۔ ییٚمۍ یہِ بٔتۍ بنٲو، یُس یہِ بِچارٕ موٗد کینسرس علاج کڑان کڑان، یُس یہِ سانہِ ژاسہِ روٗد علاج علاج، سُہ چھُ سوزُن جہنمس۔ یہِ اُمتی چھُ، چوٗنٛکہِ أمِس چھُ اُمتِ پیغمبرس منٛز آمُت حصہٕ۔ یہِ چھُ سوزُن جنتس، یُس بکار کُنہِ آو، سُہ چھُ سوزُن جہنمس۔ رسول اللہ یہِ فرماوان، "الراشي والمرتشي كلاهما في النار"، ژٕ کوٚت جنتس گوٚو؟ أکِس نہ، وۄنۍ ییٚلہِ اُمتس منٛز یہِ فساد اَژِ، یہِ اُمت چھِ سیوٚدُے جہنمس۔ یا چھُ اَسہِ وَنُن، یہِ حدیث نہ سا چھُنہٕ از پیغمبر صلی اللہ علیہ وسلم کینٛہہ۔ یہِ حدیث چھُنہٕ از پیغمبر کینٛہہ۔ ییٚلہِ کہِ بجن بجن کتابن منٛز چھُ یہِ، چاہے تِم سُنی کتاب چھِ، چاہے تِم شیعہ کتاب چھِ۔ أکِس اُمتس منٛز اگر یہِ بٮ۪مٲرۍ ژاے، یہِ گٔے فٲسد، امہِ فسادُک نتیٖجہٕ چھُنہٕ جہنم وغٲرۍ کِہیٖنۍ۔ مےٚ چھُ پانہٕ وُچھمُت، صاحب کتہِ حض؟ نٮ۪ماز پران۔ ییٚتے پٔتۍ کِنۍ یپٲرۍ یِم لٲنہ لٲگِتھ چھِ، نۄمن کیٛاہ چھُ کرُن؟ ہے، یِم ہسا یِن نٮ۪ماز پرِ، وۄنۍ کرِ گۄڈٕ صاحب پرِ نٮ۪ماز، پتہٕ کرِ لنچ، پتہٕ کرِ یہِ یِہنٛدٮ۪ن فایلن دستخط۔ تہٕ ژٕ کیٛاہ اتہِ کران؟ اور کیٛازِ گۄڈٕ اژان؟ یِم چھِنہ ہدیہِ تراوان ییٚتنس، پتہٕ چھُس بہٕ فایل پکناوان۔ یہِ چھُنہ آسان عجیٖب غریٖب چیٖزا چھُ کہِ ۂرسہٕ تہٕ سِکنجبیٖن کھیوٚن یِکوَٹَے۔ یہِ چھُ تِژھٕے ہِش کتھا۔ یا چھُ أسۍ گٔمٕتۍ وۄنۍ تیٖتیٛاہ فٲسِد، تیٖتیٛاہ فٲسِد کہِ أسۍ چھِ وٕنکیٚس وۄنۍ خۄدایَس وَنان، ژےٚ چھے نہٕ سٲنۍ کار تران فِکرِ۔ حالانکہ انشاءاللہ اگر خۄدایَن توفیٖق دیُت، اکھ بحث کرو أسۍ، فکری فساد ییٚلہِ آو، یہِ کِتھ کٔنۍ آو؟ یہِ چھُنہٕ، یُس تُہۍ آز وٕچھان چھُو، مُسلمان بدونِ، بلا لحاظ مذہبو یِم، یُس یہِ نٮ۪ماز تہِ چھُ پران اول وقت تہٕ رُشوت تہِ چھُ رٹان، نٮ۪ماز تہِ چھُ پران تہٕ حق تہِ چھُ کھٮ۪وان، یہِ چھُنہٕ، یہِ مہٕ زٲنِو تُہۍ یہِ آو أزۍ۔ یہِ چھَنہٕ أزِچ کٲم، یہِ چھِ آز برونٛٹھ تقریباً گۄڈٕنِچہِ سینچری ہٕنٛدِس گۄڈٕنِکِس ہافس منٛز لوٚگمُت چھُ اَتھ کُن۔ تقریباً مٲنۍ تو 1400 ؤری گٔے یَتھ۔ آز چھِ پھل۔ تھاٹھ چھِ تَمہِ دۄہ گٔمٕژ، آز چھُ پھل نیران کہِ اکھ مُسلمان چھُ نٮ۪ماز تہِ پران، تِم کامہِ تہِ کران یِم رسوٗلِ خۄدا صلی اللہ علیہ وسلم چھُ منع کران۔ صلوات مسا پٔرِو۔ گوٚو کیٛاہ سا؟ بہرحال، یہِ تہِ چھُ اکھ مُصیٖبت۔ چوٗنٛکہِ اَسہِ چھِ یِم چیٖز عادتٕے، یِم چھِ باسان اَسہِ ٹھیٖک۔ لہذا صلوات چھِ۔ خوب، امام صادق علیہ السلام فرماوان، اذا اراد اللہ بقوم، ییٚمہِ ساتہٕ خۄدا یژھان چھُ کُنہِ قومس ہلاک کرِ، سُہ چھُ تتھ منٛز ظٲہِر کران ربا۔ ربا کیٛاہ گوٚو؟ سوٗد۔ حالانکہ اتھ پٮ۪ٹھ چھُنہٕ بحث اَسہِ کرُن کینٛہہ، بینکِنگ وینکِنگ سُہ گوٚو الگ چیٖز۔ مُسلمان چھُ مُسلمانس دِوان قرض۔ مےٚ چھِ پونٛسہٕ، مےٚ نِش آو بوے، دوٚپُن، مےٚ ہسا گژھِ قرض۔ بہٕ چھُس أمِس قرض دِوان۔ یہِ چھُ مےٚ وَنان، بہٕ ہسا دِمَے ژےٚ ریٚتۍ یا دۄیہِ ریٚتۍ واپس۔ بہٕ چھُس أمِس دَپان، پَرواے چھُنہٕ کینٛہہ، 4 ریٚتۍ دِ، مگر 10% دِزِ مےٚ۔ أمِس چھِ وَنان، ژٕ کیٛاہ أمِس ہٮ۪وان؟ دَپان، یہِ گٔے بِزنِس۔ ہُہ ترٛٲیِو تُہۍ، ہُہ سِسٹَم چھُ الگ، تَتھ سۭتۍ چھُنہٕ اَسہِ بحث کینٛہہ۔ پانہٕ ؤنۍ اَسہِ، پانہٕ ؤنۍ۔ بہٕ چھُس مجبوٗر یا مےٚ چھُ بوے مجبوٗر، سُہ آو مےٚ نِش، مجبوٗری سبب پیوٚو مےٚ تٔمِس کینٛہہ دیُن، سُہ چھُ مےٚ وَنان، ژٕ دِ مےٚ 10%۔ بہٕ چھُس تٔمِس وَنان، بایا، کیُتھ 10%؟ سُہ چھُ دَپان، کیٛازِ، مےٚ دِتی نا ژےٚ پونٛسہٕ، ژےٚ نِش روزان نا یِم 4 رٮ۪تَن، ژٕ دِ مےٚ اَمیُک فٲیدٕ۔ بہٕ چھُس دَپان، ہتا مےٚ ہا دود، مےٚ منٛگان ڈاکٹر 40,000 رۄپیہِ، مےٚ کَتہِ چھُ کارٕ وارٕ کَرُن؟ دَپان، اَدٕ مےٚ کیٛاہ تَتھ سۭتۍ؟ ژےٚ دود چھُ یا کیٛاہ چھُ یا، مےٚ چھُنہٕ تَتھ سۭتۍ۔ میٛٲنۍ یِم پونٛسہٕ روزنَے، مےٚ دِزِ 10%۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو سوٗد۔ امام صادق فرمان، یَتھ قومَس منٛز یہِ گژھِ، تَتھ قومَس چھُ خۄدایَن اِرادٕ کوٚرمُت، یہِ چھُ ہلاک کَرُن۔ آز نہٕ، پگاہ نہٕ، کٲلۍ کٮ۪تھ، یَتھ چھِ تِم آثار چھِ یَتھ بَنان کہِ یہِ قوم گژھِ ہلاک۔ نتیٖجہٕ کیٛاہ چھُ؟ یِم چھِ رَٹان سوٗد۔ اوٚت پٮ۪ٹھ ووت کار۔ حالانکہ مےٚ چھِ پانہٕ نظرن منٛز تِم نفر کہِ بہٕ کیٛاہ وَنو تۄہہِ۔ تِمن پتہٕ تُہۍ اگر علیہ السلام تہِ لگٲیِو، کم چھُو۔ تِم چھِ مےٚ نظرن تل، یِم پونٛسہٕ چھِکھ، ہُریمان چھِکھ، نتہٕ ما دِن؟ نتہٕ دِن نہٕ کینٛہہ، ہُریمان چھِکھ، ضروٗرت چھکھ نہٕ۔ ضروٗرت مند آو، أمِس چھُ قرض بِچارس ضروٗرت، دَپان چھُس، بہٕ دِمے ژےٚ قرض، کینٛہہ چھُنہٕ پرواے۔ بینک اگر ژےٚ 14% چھِ ہٮ۪وان، مےٚ دِزِ 10۔ بیٚیہِ چھِ نۄم حضرات آسان نٮ۪مازِ تہِ گۄڈٕنِکِس صفس، علمہٕ تہِ رٔٹِتھ، ذوالجناحس تہِ تھپھ کٔرِتھ، ڈیکس بوٚڑ ٹِنڈُل آسان کھوٚتمُت، خاکہِ کربلُک أنٛدرِم سجدٕ گاہ آسان تھوٚومُت چندس، خاکہِ تُربتٕچ آسان تھٲومٕژ تسبیح چندس، بیٚیہِ بٔڑ مُتقی تہٕ پرہیزگار۔ یہِ کتہِ آو؟ اکھ مُسلمان ییٚمِس خۄدا ونہِ، ییٚلہِ ژٕ سوٗد کارٕبارٕ کرکھ، ژےٚ کوٚرُتھ اعلانِ جنگ مےٚ خلاف۔ یہِ چھُ وُلٹہٕ قٕصہٕ۔ خۄدایَس خلاف یُس جنگُک اعلان کرِ، ختم۔ کیازِ؟ خۄداے سُنٛد جنوٗد، لشکر یۄس چھِ، سُہ چھُ پرٛٮ۪تھ کانٛہہ ذرٕ ییٚمہِ کایناتُک۔ تٔمِس چھُنہٕ کانٛہہ لشکر اَنٕنۍ کینٛہہ۔ پرٛٮ۪تھ کانٛہہ ذرٕ کایناتُک چھُ لشکر خۄداے سٕنٛز۔ یہِ لشکر گژھِ أکِس نفرس خلاف کھڑا۔ یہِ کتہِ تھایہِ أمِس؟ سوٗد کھیوٚوتھ، ژےٚ کوٚرُتھ اعلانِ جنگ خۄدا۔ یۄس اُمت سوٗدس پٮ۪ٹھ پلہِ، سۄ چھِ اعلانِ جنگ کٔرِتھ خۄدایس سۭتۍ۔ آ، خۄدایس چھِ کینٛہہ چیٖز دِنہِ دِنی، یِم چھِ کٲفرن تہِ دِوان، یِم چھِ مُلحدن تہِ دِوان، یِم چھِ نٲصِبین تہِ دِوان، سارنٕے دِوان۔ پتہٕ چھُ میلان اسہِ تہِ امہِ منٛز کانٛہہ حصہ۔ بیٛاکھ گوٚو نہ خاص، نہ، خۄداے چھُ دَپان، بہٕ دِمہٕ نہٕ یِمن کینٛہہ، کیازِ یِمو کوٚر مےٚ خلاف جنگ۔ سوٗدس کۄس خرٲبی چھِ؟ بِہِتھ چھُکھ ژٕ پونٛسہٕ کھٮ۪وان۔ خۄدایَس چھُنہٕ یہِ پسنٛد۔ محنت کر، پونٛسہٕ کھےٚ۔ آ، دَپُس، ژےٚ چھُے کاربار کَرُن، بہٕ دِمَے ژےٚ یہِ کاربار، بہٕ چھُسے 10% شریٖک۔ نۄقصان گژھی مےٚ تہِ، نفع یی مےٚ تہِ۔ ٹھیٖک۔ وۄنۍ اگر أمِس بٮ۪مارِ خٲطرٕ پونٛسہٕ چھِ، أمِس چھِ پرنہٕ خٲطرٕ پونٛسہٕ ضوٚرَتھ، اوٚت پٮ۪ٹھ ووت، اوٚت پٮ۪ٹھ ووت حال۔ لٔڑکہٕ چھُ 80% چھِ مارکس۔ یہِ چھُ 10,000 یا 20,000 خٲطرٕ گوٚمُت بنٛد۔ یہِ چھُنہٕ تیوٗت بوٚڑ رقم کینٛہہ۔ اگر أمِس رۄپیَس 20,000 بنن، یہِ ہیٚکہِ کانٛہہ کٲم کٔرِتھ۔ دَپان چھِس، أسۍ دِموے 20,000، مگر اَتھ چھِ پٮ۪ٹھٕ دِنۍ 5,000۔ یہِ چھُ دَپان، مےٚ چھُ زُو کَڑُن تہٕ یِم 20,000 نکھٕ والٕنۍ، 5,000 کِس دِمَے پٮ۪ٹھٕ؟ اگر دِکھ تیٚلہِ دِموے، اگر نہٕ دِکھ تیٚلہِ دِموے نہٕ۔ یہِ چھُ، اَسہِ چھُ بے وضوح حدیثن منٛز یِوان اَتھِ کہِ اُمت چھُ فٲسِد کِتھ کٔنۍ گژھان چھِ تہٕ کم چیٖز چھِ بنان کہِ اُمت چھِ فٲسِد گژھان۔ یہِ کیازِ چھُس بہٕ عرض کران؟ چوٗنٛکہِ یَتھ منٛز چھِ تطبیٖق۔ بعضی چیٖز مُمکِن چھُ ییٚمہِ ساتہٕ أسۍ امام حسینُن قصہٕ تُلو، بعضی چیٖز ونان، دپان، ہے نہ نہ، یہِ لگہِ نہٕ آزٕ کینٛہہ، یہِ چھُنہٕ۔ مگر یِم چیٖز چھِ بالکل بعینہ یِمے چیٖز گٔے امام حسینہِ وِزِ۔ یِمے چیٖز گٔے۔ حالانکہ انشاءاللہ خۄدا اگر توفیٖق دیُت، برونٛٹھ کُن کرو عرض کہِ امام حسینس پیوٚو بٔڈِ بابُن گرٕ ترٛاوُن، کربلا گژھُن۔ کیازِ؟ یا ابا عبداللہ، کیازِ چھُے نیرُن؟ اصلاح چھُ کرُن، اصلاح۔ کیازِ؟ فساد۔ اُمت گٔے فٲسِد۔ ییٚلہِ اُمت فٲسِد گژھِ، وجوٗدِ امام حسین کتھ چھُ تیٚلہِ؟ امام حسین علیہ السلامس رٹن پگاہ سُہ اکھ ہدایتُک ژونگ، مصباح الہدیٰ و سفینۃ النجات اوسُکھ، مگر یہِ اُمت گٔے تمہِ پتہٕ تہِ فٲسِد۔ کیازِ گٔے؟ کیازِ گٔے فٲسِد؟ لذا چھُ امام حسین اکھ ذمہٕ دٲری ہُنٛد احساس کران، بحیثیت امام یہِ چھُ نیران۔ نتیٖجہٕ کیٛاہ تہِ آسہِ، نتیٖجہٕ کیٛاہ تہِ آسہِ، أسۍ چھِ یتھ مجلس منٛز یِوان یِہے کٲم ہیٚچھنہِ۔ أسۍ چھِ یِمن مجلسن منٛز یا یِم مجلس برگزار کران، مجلسن منٛز گژھان فقط یہِ ہیٚچھنہِ کہِ یا ابا عبداللہ، اسہِ دِ بصیرت، اسہِ ترِ فکرِ فساد کیٛاہ گوٚو تہٕ کتنس چھُ، اسہِ دِ جرأت، اسہِ دِ ہمت، أسۍ نیرو چٲنۍ پٲٹھۍ یہِ فساد ختم کرنہِ۔ پتہٕ یہِ فساد ختم گژھِ یا سرٕ سون کھسہِ نیزس، مگر اسہِ گژھِ آسٕنۍ پنٕنۍ ذمہٕ دٲری نکھٕ وٲجمٕژ۔ یہِ فساد، یہِ روزِ ہمیشہِ، ییٖتِس کالس امام ظہوٗر کرِ۔ پرٛٮ۪تھ ساتہٕ ییٚلہِ خصوٗصاً محبین اہل بیتن منٛز فساد یِیہِ، تیٚلہِ تیٚلہِ گژھِ کربلا پٮ۪ٹھ صدا۔ تیٚلہِ تیٚلہِ گژھِ کربلا پٮ۪ٹھ صدا۔ چھا کانٛہہ یُس مےٚ یٲری کرِ؟ چھا کانٛہہ یُس مےٚ یٲری کرِ؟ کیٛازِ؟ بہٕ تھووس تنہا۔ حسینی معاشرٕ بنیو نہٕ کینٛہہ، یزیدی معاشرٕ ہیوٚتُن بنُن۔ بہٕ روٗدُس تنہا۔ تمہِ ساتہٕ چھُ اکھ اہم رول ادا کرُن تِمن یِم وُمرِ عزادٲری کران چھِ امام حسین سٕنٛز۔ کیازِ یہِ چھُ اکھ سُہ طبقہ اکھ یُس جُدا چھُ باقیو نِش۔ آلو چھُ سارنٕے، دعوت چھُ سارنٕے۔ امام حسین چھُنہٕ فقط اسے یوت آلو کران، امام حسین چھُ پرٛٮ۪تھ أکِس انسانس آلو کران۔ مگر توقع کمن نِش چھس؟ یِمن ہمیشہِ وٕچھان چھُ یِمن مجلسن منٛز۔ ییٚلہِ ؤری پتہٕ ؤری أسۍ گژھان چھِ، دپان چھِ، "یہِ زانن بہٕ، یہِ زانن بہٕ۔" یہِ اوس لۄکُٹ، ییٚلہِ یہِ ماجہِ کۄچھِ منٛز یور اوس یِوان۔ ییٚمہِ سٕنٛز چھم پتہ، ییٚمہِ سٕنٛز چھم پتہ، أمۍ چھُنہٕ کانٛہہ محرمہ کُنہِ جایہِ ترٛوومُت۔ یہِ چھُ آمُت مرثی بوزنہِ، مجلس بوزنہِ۔ یِم چھِ تِم، یِم نظرن تل امام حسینس توقع کُن چھُس۔ تۄہہِ جوانن ہُنٛد، تۄہہِ جوانن ہُنٛد کہِ پروردگارا، میٲنۍ ذِکر چھِ گژھان، لُکھ چھِ سمان، خصوٗصاً ییٚمہِ اُمتٕکۍ جوان چھِ یِوان۔ مےٚ چھِ اُمید بڑان، بہٕ روزٕ نہٕ کربلاہس منٛز کُنُے زوٚنُے، بہٕ روزٕ نہٕ کربلاہس منٛز کُنُے۔ ییٚلہِ انسان سونٛچان چھُ حقیٖقتاً کہِ أکِس عزادارس کۭژاہ ذِمہٕ دٲری چھِ، اَکہِ حساب چھُ خۄش گژھان انسان، تہِ تہِ چھا بہٕ زونُس امام حسینن اتھ لایق؟ یعنی امہِ کھۄتہٕ کۄس خۄش نصیٖبی چھِ کہِ اسہِ گۄناہ گارن کُن آسہِ اُمید امام حسینس۔ بہٕ چھُس بارہا عرض کران، تۄہہِ تہِ ووٚنمُت، تُہۍ چھِو خۄدایس ٹٲٹھۍ بندٕ، تُہۍ چھِو امام حسینس واریاہ ٹٲٹھۍ۔ البتہ بہٕ چھُس پانس پٮ۪ٹھ کُنہِ ساتہٕ یہِ سونٛچان، پانا ژٕ تہِ ووٚڑُکھ امام حسینن۔ یعنی یوٗت چھا وسیع امام حسینُن دربار؟ ژٕ تہِ روٚٹکھ، ژےٚ تہِ ووٚننَے ژٕ تہِ لگکھ کُنہِ جایہِ۔ کیازِ؟ تُہۍ زٲنِو نہٕ مےٚ کینٛہہ، تُہۍ زٲنِو نہٕ، تۄہہِ چھو یہِ شکل میٲنۍ پتہ، تۄہہِ کیٛاہ چھِ پتہ بہٕ کیٛاہ چھُس أنٛدرٕ؟ بہٕ زانہٕ پنُن پان پانے۔ پتہٕ ییٚلہِ بہٕ کُنہِ جایہِ حسین چھُس کران، بہٕ چھُس دپان، امام حسینس اوس طاقت، یہِ رٹہِ ہا مےٚ یہِ زبانٕے۔ دپہِ ہا، ژےٚ چھی نہٕ حق، ژٕ ہٮ۪کھ میون ناو، ژےٚ چھی نہٕ حق، ژٕ یِکھ مجلسن منٛز، ژےٚ چھی نہٕ کٕہٕنۍ حق۔ مگر تمہِ پتہٕ تہِ چھُ مےٚ امام حسین اجازت دِوان، ژٕ ہےٚ میون ناو، ژٕ یہِ میانہِ مجلس منٛز۔ گوٚو کتہِ تام چھُ، کیٛاہ تام، کۄس تام دٔلیٖلا چھِ۔ أسۍ تہِ ونوس، یا ابا عبداللہ، اسہِ چھُنہٕ لۄکچارٕ پٮ۪ٹھٕے وٕچھمُت بیٚیہِ کِہیٖنۍ۔ حقیٖقتاً یہِ چھُ خۄدایَن دیُتمُت توفیٖق، خۄدا تھٲینو ہمیشہِ أتھۍ پٮ۪ٹھ۔ اسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرٮ۪ن چھِنہٕ أسۍ گرِ دِوان بیٚہنہٕ، أسۍ چھِنہٕ دِوان۔ کیازِ؟ وُنہِ چھُکھ لۄکُٹ، ییٚلہِ یور یِکھ، حضرت زہرا یی یور۔ ییٚلہِ ماجہِ کۄچھِ منٛز آسکھ، سۄ تھایی أزکہِ پٮ۪ٹھے نظر، أزکہِ پٮ۪ٹھے تھایی نظر۔ یوٗتاہ بڑکھ، تیوٗتاہ دِیی توفیٖق خدمت کرنس امام حسینس۔ امام حسین تہِ ونی پگاہ خۄدایس، پروردگارا، یہِ زانن بہٕ، یہِ اوس واریاہ، یہِ اوس ماجہِ کۄچھِ منٛزٕے، ییٚلہِ یہِ میانٮ۪ن مجلسن یِوان اوس، یہِ زانن، اصٕل پٲٹھۍ زانن۔ یہِ روٗد ہمیشہِ، ییٚتنس تہِ حسین سُنٛد ناو گوٚو، یہِ روٗد یِوان۔ دوٚپہس، کیازِ؟ دوٚپنکھ، ییٚمہِ وغٲر چھُم نہٕ کِہیٖنۍ، ییٚمہِ وغٲر چھُم نہٕ کِہیٖنۍ۔ آیا بٔڑۍ بٔڑۍ یِم عرفا چھِ، علماء، یِم چھِ ونان، اگر تۄہہِ توفیٖق میلان چھُو امام حسینہِ مجلس منٛز یِنُک، شُکُر ٲسۍزیو کران خۄدایس، شُکُر ٲسۍزیو کران۔ ییٚتنس تۄہہِ سۭتۍ امام حسین کتھٕ کرِ، ییٚتنس تۄہہِ سۭتۍ حضرت زہرا کتھٕ کرِ، ییٚتنس تۄہہِ سۭتۍ امام زمان کتھٕ کرِ، تتھ چھِ ونان مجلس حسینی۔ تۄہہِ اگر دعوت کران چھُو امام حسین، پنُن پان زٲنۍزیو، تُہۍ چھِو واریاہ تھٔدۍ، تُہۍ چھِو واریاہ تھٔدۍ۔ کوف کیو ما بوزس کتھ، کوف کیو بوزس۔ یان کلام اوس یژھان کرُن، تان ٲسِس تِم شور کران تورٕ۔ پتہٕ اوسُکھ ونان، تُہۍ کیازِ چھِو شور کران؟ گۄڈٕ بوٗزتو مےٚ کیٛاہ چھُ ونُن۔ عرض کروس، یا ابا عبداللہ، یہِ چھُو تۄہہِ وراثتنٕے تران۔ ییٚمہِ ساتہٕ بٔڈِ بابہٕ لُکن خطاب اوسُے کران، لُکھ ٲسۍ کنن منٛز پھم بران یا ٲسۍ اونٛگجہِ تھاوان۔ نۄم تہِ مٲنۍتوکھ تِتھی۔ مگر تۄہہِ دیُتوٕ خۄدایَن توفیٖق، تۄہہِ ژھٲنٛڈِو اِمام حُسینَن، تُہۍ چھِوس کَن دِتھ بوزان۔ تُہۍ چھِوس کَن دِتھ بوزان۔ یا ابا عبداللہ، اَسہِ سۭتۍ کٔرۍتو کَتھ۔ یا ابا عبداللہ، اَسہِ ؤنۍتو، اَسہِ کیٛاہ چھُ کَرُن۔ خۄدا کٔرِنو مشہوٗر و مشہوٗر با جوانان امام حسین۔ یہِ چھَنہٕ کانٛہہ تِژھ کہانی یا تِژھ کانٛہہ کَتھ، یہِ چھُ واضح۔ تُہۍ یِم یِمن مجلسن منٛز گژھان چھِو، بہٕ ہٮ۪کہٕ قسم کٔرِتھ، تُہۍ چھِو آلو کٔرِتھ أنۍمٕتۍ۔ تُہۍ یِمن تہِ مجلسن منٛز گژھان چھِو، تۄہہِ سۭتۍ چھِ اُمید وابستہٕ گٔمٕژ۔ توفیٖق چھُ خۄداے دِوان، یہِ چھُنہٕ کانٛہہ دِوان کینٛہہ، یہِ چھُ توفیٖق خۄداے دِوان۔ ییٚمِس ژَٹہِ، تٔمِس چھُ وُلٹہٕ پٲٹھۍ ژَٹان پَتہٕ۔ مگر تۄہہِ چھُو توفیٖق دِوان، تُہۍ یِیِو اِمام حُسینَس سۭتۍ کٔرِو کلام۔ یہِ ذٲکِر کیٛاہ وَنہِ، یہِ وٲعِظ کیٛاہ وَنہِ، اوکُن ٲسۍزیو نہٕ سَنان۔ پانَس سۭتۍ ٲسۍزیو خلوت اکھ کران۔ یَتھ جماعتَس منٛز ٲسِو پانَس سۭتۍ کُنُے زوٚنُے روزان۔ آلو ٲسِو أمِس مظلوٗمَس کران۔ آلو ٲسِوس کران، یا ابا عبداللہ ژھٲنٛڈِتھ آے۔ أسۍ ژھٲنٛڈِتھ، أسۍ آے، گرٕ ترٛٲیِتھ، سورُے کینٛہہ ترٛٲیِتھ آے۔ وۄنۍ وَن، وۄنۍ کیٛاہ چھُ کَرُن؟ أسۍ چھِ تیار، ژٕ وَن۔ اِمام حُسین وَنیو تۄہہِ کَنَس منٛز کینٛہہ نَتہٕ کینٛہہ، کینٛہہ نَتہٕ کینٛہہ۔ کیٛازِ؟ تٔمِس چھُ مِشن واریاہ بوٚڑ، تٔمِس چھِ ذِمہٕ دٲری دِنۍ۔ تُہۍ چھِو آمٕتۍ شانہٕ دٲرِتھ، تُہۍ چھِو آمٕتۍ شانہٕ دٲرِتھ۔ یا ابا عبداللہ، اَسہِ توٚر فِکرِ برگُزار مجلس کَرٕنۍ، اَسہِ کٔر۔ اَسہِ توٚر فِکرِ أسۍ والو نکھٕ حق علم کَڑٕنۍ، اَسہِ کٔڑ۔ اَسہِ توٚر فِکرِ أسۍ نیرو نٮ۪بر ذوالجناح کَڑو، اَسہِ کوٚڑ۔ اَسہِ باسیو مرثی کَرو، اَسہِ کٔر۔ آیا ژٕ چھُکھا رٲضی؟ رٲضی چھُکھ أتھۍ پٮ۪ٹھ کِنہٕ بیٚیہِ چھُ کینٛہہ؟ بیٚیہِ چھُ کینٛہہ؟ أسۍ چھِ آمٕتۍ یی بوزنہِ، أسۍ چھِ آمٕتۍ یی بوزنہِ۔ عزیٖزو، عزادارو، آز چھُ پوٗنٛژِم شب۔ آز چھُ پوٗنٛژِم شب۔ یِتھ کٔنۍ یِم پانٛژھ شب درٛاے، یِتھَے کٔنۍ نیرَن بیٚیہِ پانٛژھ شب۔ اِمام حُسینٕنۍ زِندگی چھِ کم، واریاہ کم، واریاہ کم۔ اِمام حُسینَس چھِ وٕنکٮ۪س نظر کوکُن؟ کربلاہَس منٛز ییٚلہِ بِہِتھ اوس، پننِس خیمس منٛز یا نیٚبرٕ کنہِ اصحابن سۭتۍ، پتہٕ ٲسۍ نظر کران، یِم ٲسۍ وٕچھان کوفہٕ پٮ۪ٹھ چھِ یِوان 1000 نفر، 2000 نفر، 3000 نفر، کٔمِس؟ عمر سعدس یٲری کرنہِ۔ یہِ فاطمہ زہرا سُنٛد فرزند تہِ اوس نظرہ کران، مےٚ چھُنہٕ یِوان یور کٕہٕنۍ۔ ژھانڈان اوس۔ آ، اکھ نفر، زٕ نفر، یِتھۍ یِتھۍ ٲسۍ یِوان۔ یا ابا عبداللہ، أسۍ آیہِ یٲری کرنہِ۔ کپٲرۍ آیِو؟ یا ابا عبداللہ، أسۍ ژٔلۍ، اَتہِ چھُ سورُے بنٛد، اَتہِ چھُ سورُے بنٛد۔ مگر اَسہِ بوٗز استغاث، ژٕ چھُکھ ووتمُت کربلا، أسۍ آیہِ یٲری کرنہِ، اَسہِ وَن، اَسہِ کیٛاہ چھُ کرُن؟ أسۍ چھِ سٲری جمع گٔمٕتۍ، أسۍ وَنوس، یا ابا عبداللہ، أسۍ چھِ آمٕتۍ یٲری کرنہِ، أسۍ چھِ آمٕتۍ یٲری کرنہِ۔ اَسہِ چھِ پتہ تنہا چھُکھ، کانٛہہ چھُے نہٕ کوفہٕ پٮ۪ٹھ یِوان۔ اُمید چھے یی ما کانٛہہ؟ وٕچھ، أسۍ چھِ آمٕتۍ، چاہے بٔڑۍ چھِ، چاہے لۄکٕٹۍ چھِ، چاہے مستوٗرات چھِ، چاہے مرد چھِ، سٲری چھِ آمٕتۍ ژےٚ یٲری کرنہِ۔ ژٕ فرماو، أسۍ کرو اطاعت، أسۍ کرو اطاعت۔ ذِمہٕ دٲری رٔٹزیوس، أمِس دِل پھٕٹِس رٔٹزیو ذِمہٕ دٲری، أمِس دِل شِکستس رٔٹزیو ذِمہٕ دٲری۔ کیازِ؟ أمِس ما مون کٲنٛسے؟ أمِس ما مون؟ شرط تھٲیزیوس نہٕ، شرط تھٲیزیوس نہٕ۔ یا ابا عبداللہ، أسۍ کروے یٲری، اَسہِ کیٛاہ دِکھ؟ یہِ تھٲیزیوس نہٕ۔ کیازِ؟ أمِس چھِ أڑۍ تِتھۍ تہِ سۭتۍ۔ یا ابا عبداللہ، اگر اَسہِ باسے زینکھ، أسۍ روزوے سۭتۍ۔ اگر باسیو نہ، کار گوٚو تنگ، أسۍ ژلوے۔ امام حسین دپان، وۄنۍ یہِ ژےٚ خۄش کری تی کر۔ امہِ کھۄتہٕ کُس مظلوٗم؟ یِتھ کٔنۍ ژےٚ وۄنۍ خۄش کری، ژٕ کر تی۔ اگر ژےٚ باسے مےٚ مظلوٗمس یٲری کرٕنۍ چھِ ٹھیٖک، یٲری کٔرزٮ۪م۔ اگر ژےٚ باسے نہ، وتھ چھے ہُہ کیٛاہ گژھ، بہٕ رٹتھ نہٕ کینٛہہ۔ البتہ ییٖژ ہن ونے، ییٖژ ہن ونے، یُس ہُہ دُنیا چھُ، سُہ چھُے واریاہ بوٚڑ، یُس یہِ دُنیا چھُ، یہِ چھُے تنگ، یہِ چھُے تنگ۔ أسۍ یُتھُے گژھو یٲری کرنہِ، انشاءاللہ، انشاءاللہ، أسۍ ونو امام حسینس، ییٚلہِ پرٛژھِ، تُہۍ ما آیِو کانٛہہ شرط ہٮ۪تھ؟ تۄہہِ ما چھُو کینٛہہ ضوٚرتھ؟ دپوس، یا ابا عبداللہ، زُو سون قۄربان، ژٕ اگر سٲلِم روزکھ، اَسہِ کیُتھ چھُ کٲفی۔ ژٕ اگر اسہِ رٲضۍ روزکھ، اسہِ کیُتھ چھُ کٲفی، اسہِ گژھِ نہٕ کِہیٖنۍ، حتیٰ نہٕ جنت تہِ۔ ژٕ وَن، ژٕ اگر رٲضۍ چھُکھ، کٲفی چھُ۔ أسۍ چھِنہٕ یِمن کوفکٮ۪ن ہٕنٛدۍ پٲٹھۍ کینٛہہ، یِم ژھانٛڈنَے حکوٗمت کرکھا، یِم ژھانٛڈنَے سٲلِم روزکھا، نہ۔ أسۍ چھِ آمٕتۍ یتھ کربلاہس منٛز ژےٚ یٲری کرنہِ۔ ییٚلہِ امام حسینس تُہۍ گٔژھِو، امام حسین کریو دعا، امام حسین کریو دعا۔ تہٕ سۭتی ؤنۍزیوس، دٔپِس، یا ابا عبداللہ، سیٲہی لشکر چھنہٕ کینٛہہ، تُہۍ فرمٲیِو اسہِ کیٛاہ چھُ کرُن، تُہۍ وٕچھِو أسۍ کرو نا، تُہۍ وٕچھِو أسۍ کرو نا۔ کیٛازِ؟ ییٚلہِ فاطمہ زہرا آسہِ ہا کربلا آمٕژ، امام حسین ما گوٚو کُنُے زوٚنُے کربلا؟ امام حسین ما گوٚو کُنُے زوٚنُے کربلا؟ آسہِ ہا وٕچھان یِم یِوان، وٕچھان امام حسینس تنہا، پتہٕ ژلان، پتہٕ ژلان، أڑۍ یِوان سلام نہٕ کران کِہیٖنۍ، أڑۍ یِوان، یا ابا عبداللہ، کتھ کرو، ژٕ کیٛازِ آکھ یور؟ ژٕ کیٛازِ آکھ یور؟ ژےٚ چھے نا پتہ ییٚتہِ چھُنہٕ امان؟ امام حسین ونان، دعوت ہے کوٚروم، دعوت ہے کوٚروم، بُلووس ہے، بہٕ تُہنٛدِس دعوتس پٮ۪ٹھ آس۔ یا ابا عبداللہ، ذمہٕ دٲری بٲگرایتھ، پرٛٮ۪تھ أکۍ تُج ذمہٕ دٲری۔ انشاءاللہ، انشاءاللہ، اُمید چھِ أسۍ سٲری تُلو ذمہٕ دٲری۔ اوترٕ کوٚرُم أکِس ذمہٕ دار نفرٕ سُنٛد عرض، کٕہٕنۍ چھُنہٕ امام حسینس خیمس منٛز ییٚمِس شانہٕ خٲلی چھُ۔ بیٚیہِ چھُنہٕ اورٕ ترٛاوان امام حسین ذمہٕ دٲری کینٛہہ، یورے چھِ رٹان۔ یا ابا عبداللہ، چچ بابا، اسہِ کیٛاہ کرُن؟ بابا، اسہِ کیٛاہ کرُن؟ آگہٕ، اسہِ کیٛاہ کرُن؟ سٲری یورے یورے گژھان، سٲری یورے یورے گژھان۔ اڑٮ۪ن دِژٕن ذمہٕ دٲری، دوٚپنکھ، تۄہہِ چھو ظہرِ عاشورہ تام ذمہٕ دٲری۔ اڑٮ۪ن دِژٕن ذمہٕ دٲری، دوٚپنکھ، تۄہہِ چھو بعد از عاشورہ ذمہٕ دٲری۔ اوترٕ کوٚرُم عرض، یِتھ کٔنۍ جناب زینب سلام اللہ علیہا دِژٕن۔ دوٚپنس، زینب، چٲنۍ ذمہٕ دٲری چھِ عاشورہ پتہٕ۔ ظہرِ عاشورہ تام چھِ میٲنۍ ذمہٕ دٲری، میانٮ۪ن اصحابن ہٕنٛز ذمہٕ دٲری تہٕ بیٚیہِ میانٮ۪ن یِمن اہلِ بیتن ہٕنٛز۔ امہِ پتہٕ یۄس ذمہٕ دٲری، سۄ چھے ژےٚ۔ زینبن رٔٹ، دوٚپنس، یا ابا عبداللہ، وۄنۍ وٕچھ ژٕ زینب کِتھ کٔنۍ والہِ ذمہٕ دٲری۔ نہ، امام حسینس چھِ اہلِ بیت، اہلِ بیتن منٛز چھِ بٔڑۍ تہِ، اہلِ بیتن منٛز چھِ شُرۍ تہِ۔ ہو، شُرۍ چھِ۔ یُتھ نہٕ پگاہ کانٛہہ نوجوان ونہِ، مےٚ بوٗز کربلا، مگر مےٚ ہیوٗ اوس نہٕ تتہِ کانٛہہ، مگر مےٚ ہیوٗ اوس نہٕ تتہِ کانٛہہ۔ کانٛہہ نوجوانہ ونہِ نہٕ۔ کیٛازِ؟ پرٛٮ۪تھ أکِس چھُ نُمایندگی، پرٛٮ۪تھ أکِس چھُ نُمایندگی۔ آز کرو أکِس نُمایندٕ سُنٛد ذِکِر، آز کرو أکِس نُمایندٕ سُنٛد ذِکِر۔ شبِ عاشورہ، ییٚلہِ امام حسینن خیمس منٛز سٲری بُلٲے، ووٚنُن سارنٕے، پگاہ کیٛاہ یی؟ سٲری چھِ اکھ أکِس ونان، أسۍ تہِ گژھوا شہیٖد؟ لۄکٕٹۍ شُرۍ چھِ ونان، أسۍ تہِ گژھوٕ شہیٖد، أسۍ تہِ گژھوٕ شہیٖد۔ اڑٮ۪ن چھِ ونان، نہ، تُہۍ ہے وُنہِ لۄکٕٹۍ چھِو۔ تِم چھِ یوکُن گژھان ودان۔ تُہۍ کیٛازِ ودان؟ تُہۍ سٲری گٔژھِو پگاہ بابس مُلاقاتس۔ تُہۍ سٲری گٔژھِو بٔڈِ بابس مُلاقاتس۔ تُہۍ سٲری گٔژھِو دٮ۪دِ مُلاقاتس۔ أسۍ روزوٕ ییٚتی۔ أسۍ روزوٕ ییٚتی۔ یِتھ کٔنۍ أکِس شُرِس ووٚنُن، موت کیٛاہ؟ دوٚپنس، ماچھِ کھۄتہٕ موٚدُر، ماچھِ کھۄتہٕ موٚدُر۔ عزادارو، ظہرِ عاشورہ، ظہرِ عاشورہ، امام حسین وولمُت۔ کمو؟ کوفکیو نامُسلمانو، کوفکیو نامُسلمانو۔ تیٖر بدنس آمٕتۍ، نیزٕ بدنس آمٕتۍ، امام حسینس خوٗن وسان۔ کتہِ؟ خۄدا کٔرنو نصیٖب وٕچھِو قتل گاہ امام حسین، اتھ دۄبس منٛز شٔنگِتھ امام حسین۔ یِم نامُسلمان آمٕتۍ، عمر سعد ونان، وُنہِ کیٛاہ چھُوس وٕچھان؟ کیٛاہ چھُوس وٕچھان؟ گٔژھِو، گٔژھِو، وۄنۍ چھُس نہٕ طاقت، وۄنۍ تُلہِ نہٕ شمشیر کینٛہہ، وۄنۍ گٔژھِو۔ أڑۍ گٔے، اَڑیو تیٖر لٲیِس، اَڑیو نیزٕ لٲیِس، اَڑیو کنہِ لایس، اَڑیو ژھۄٹھ اوٚن سُہ لویہس۔ امام حسین نظرہ کران، امام حسین نظرہ کران، ونان خۄدایس، پروردگارا، شٲہِد روٗززٮ۪م، شٲہِد روٗززٮ۪م، مےٚ وٲجا ذمہٕ وٲری نکھٕ، ژٕ روٗززٮ۪م شٲہِد۔ خیمہٕ گاہ پٮ۪ٹھ گوٚو آواز، خیمہٕ گاہ پٮ۪ٹھ گٔے آواز، لۄکُٹ بچہٕ درٛاو، لۄکُٹ بچہٕ درٛاو۔ یہِ کُس؟ امام حسنُن بچہٕ، عبداللہ ابن حسن۔ کیٛاہ ونان؟ چچ بابا، ژٕ چھُکھا یٲری ژھانڈان؟ چچ بابا، ژٕ چھُکھا یٲری ژھانڈان؟ سٲری گٔے، سٲری گٔے۔ قاسم گوٚو، حسن گوٚو، اکبر گوٚو، أسۍ چھِ وُنہِ زِندَے، أسۍ چھِ وُنہِ زِندَے۔ ژٕ مہٕ دِ فریاد۔ امام حسینس پیٚیہِ نظر، خیمہٕ گاہ کُن۔ کیازِ عزادارو؟ ییٚمہِ ساتہٕ امام حسینس غش اوس طٲری گژھان، پتہٕ ییٚلہِ واپس وۄتھان اوس، نظر اوس کران زینبس کُن، وٕچھان اوس یِم چھا سٲلِم۔ امام حسین وٕچھان، یہِ مظلوم وٕچھان، خوٗن وسان۔ زینب، یہِ شُر رٹتن، یُتھ نہٕ یور ترٛاوہن، ییٚتہِ چھِ تیٖر باران گژھان۔ زینب درٛایہِ پتہٕ پتہٕ۔ کیازِ؟ أمِس زینبس ٲسۍ یہِ نا حوالہٕ کٔرمٕتۍ۔ ییٚلہِ درٛاو، ییٚلہِ امام حسین قتل گاہ درٛاو، دوٚپنس، بیٚنہِ، بہٕ درٛاس، میٲنۍ ٲسۍ تام سلام۔ البتہ مےٚ چھِ یہِ عیال، مےٚ چھِ یِم شُرۍ، یِم چھِ مےٚ بٲے سٕنٛدۍ یتیٖم، بیٚیہِ چھِم پنٕنۍ یتیٖم، یِمن روٗزِ رٲچھ در۔ یہِ تہٕ یِم یتھ ظٲلمن منٛز گژھنم، یِمن چھُے نہٕ عار۔ زینبس کوٚرُن آلو، زینب، یہِ وٕچھُن یہِ کوٚت درٛاو امہِ قتل گاہ کہِ گودالہٕ منٛز۔ جناب زینب درٛایہِ دوان، روٚٹُن یہِ شُر، دوٚپنس، میانہِ بٲے سٕنٛز نوٗر دیٖد، ژٕ کوٚت دوان؟ ژےٚ کوٚت چھُے گژھُن؟ یہِ کھۄر تچھان، یہِ اتھٕ موٗران، پۄپھٕ دٮ۪د، مےٚ ترٛاو یَلہٕ، مےٚ ترٛاو یَلہٕ، ژےٚ کوٚت چھُے گژھُن؟ میانہِ دِلکہِ میوٕ، ژٕ چھُکھ نا وٕچھان چچہِ بابہٕ کِتھ کٔنۍ چھے روٚٹمُت؟ پۄپھٕ دٮ۪د، یی چھُس وٕچھان، یی چھُس وٕچھان۔ چچہِ بابہٕ چھُسن وٕچھان فریاد دِوان۔ أمِس چھُنہٕ کانٛہہ یٲری کران، أمِس چھُنہٕ کانٛہہ یٲری یِوان کرنہٕ۔ پۄپھٕ دٮ۪د، مےٚ ییٚلہِ پگاہ بابہٕ حسن مجتبیٰ پرٛژھِ، عبداللہ، ییٚمہِ ساتہٕ چون چچہِ بابہٕ فریاد دِوان اوس، ژٕ اوسُکھ نا تتہِ؟ ژےٚ بوٗزُتھ نا؟ پۄپھٕ دٮ۪د، مےٚ چھِ ذمہٕ دٲری، بہٕ رُکہٕ نہٕ۔ دپان چھَس، چچہِ بابن دیُتُے نہٕ اجازت، ژٕ یہِ واپس مےٚ سۭتۍ خیمہٕ۔ یہِ چھُس کران مِنت سماجت، بوسہٕ چھُس دِوان، پۄپھٕ دٮ۪د، مےٚ ترٛاو یَلہٕ، بہٕ ہٮ۪کہٕ نہٕ روٗزِتھ۔ یہِ کٔژ وُہر؟ 11 وُہر بچہِ، 11 وُہر بچہِ۔ کھۄر تچھان، ژوٚل جناب زینبس نِش۔ جناب زینبس نِش ژوٚل، ووت قتل گاہ، پان دیُتُن دٲرِتھ امام حسینس پٮ۪ٹھ۔ امام حسین أمِس نالہٕ متہِ رٹان، میانہِ نوٗرِ دیٖدٕ، یور کوٚت آو؟ میانہِ گوٚبرٕ۔ میانہِ بٲے سٕنٛدِ یادگار، میانہِ بٲے سٕنٛدِ یادگار، یور کوٚت آہم؟ ژٕ چھُکھ نا وٕچھان یِم اشقیا کیٛاہ چھِ کران؟ چچہِ بابا، بہٕ آسا یٲری کرنہِ۔ یہِ لۄکُٹ بچہٕ آو یٲری کرنہِ۔ میانہِ گوٚبرٕ، کیٛاہ یٲری کرہم؟ کیٛاہ یٲری کرہم؟ تامتھ آو اکھ ولد الزنا۔ أمۍ تُج شمشیر۔ لایِن کٔمِس چھَس؟ سٲنِس آغس سید الشہداس۔ یہِ لۄکُٹ بچہٕ، یہِ پھیوٗر أمِس کُن۔ دوٚپنَس، یابنَ خبیث، ژےٚ چھُیا میون چچہِ بابہٕ مارُن؟ نبی سٕنٛدِ نیٚچوِ، ژےٚ چھُیا میون چچہِ بابہٕ مارُن؟ کرِ کیٛاہ؟ لۄکُٹ بچہِ کرِ کیٛاہ؟ شمشیر ما ہیٚکہِ؟ شمشیر ما تُلہِ؟ پتہٕ لایہِ أمِس ظٲلمس۔ یُتھُے أمۍ ظٲلمن شمشیر وٲے، عبداللہن تُج نٔر۔ یہِ نٔر تھٲوٕن سِپر پننِس وقتہٕ کِس امامس۔ واے، یہِ شمشیر آیہِ عبداللہس نرِ۔ ماز ژوٚٹنس، رگہٕ ژٹنس، مُسلس کٔرنس نٔر آویزان۔ ہورٕ تُلان تہٕ ترٛاوان۔ دوٚپنَس، اے یزید، بہٕ کیٛاہ ہٮ۪کَے ؤنِتھ ژےٚ؟ مگر ژٕ پرٛژھ یہِ شمرِ ملعوٗنَس۔ دوٚپنَس، ژٕ پرٛژھ شمرِ ملعوٗنَس، بہٕ کیٛازِ چھَس بے قرار؟ بہٕ کیٛازِ چھَس نہٕ کھۄر پتھر تھاوان؟ بہٕ کیٛازِ چھَس یَتھ پننہِ گردنہِ اَتھٕ تھاوان؟ دَپان، اورٕ کیٛاہ ووٚن یزیدن؟ أمۍ دیُت قسم ناطق، ہے سخ قسم دیُتنَس۔ کیٛاہ دوٚپنَس؟ ادٕ دِیَس جد سُنٛد قسم سُہ بے حیا۔ ادٕ دِیَس جد سُنٛد قسم۔ آو قانون، یہِ بوٗزِتھ سکیٖنہ زار۔ أسۍ ییٚلہِ کٔرِکھ اوٗنٹن سوار کار۔ کھسُن تگان مےٚ اوس نہٕ اوٗنٹس۔ بہٕ اوسُس ووٗنٛٹہٕ پٮ۪ٹھٕ پتھر پٮ۪وان۔ کیٛازِ؟ بے پاوانو، یہِ کیٛاہ سلوٗک اوس بے۔ بہٕ اوسُس گرِ گرِ گژھان جُدا۔ سُہ اوس مےٚ۔ اے یزید، بہٕ اوسُس، سُہ اوس بے پالان اوٗنٹ، تَتھ اوس نہٕ پَلنٕے۔ بہٕ اوسُس اَمہِ اوٗنٹہٕ تھٔر پٮ۪ٹھ پَتھر پٮ۪وان۔ مگر کُس بیداد کوٚرنم شُمرن، لوے نم سٮ۪ٹھاہ تٔتی شُمرن۔ مول کَرِ برداشت یہِ بوزنَس۔ کھۄرَن خوٗن نیران، تَوَے چھُم کھۄران۔ تَوَے چھُم کھۄران۔ معلوم، أمِس بابس اوس داغ۔ کیٛاہ اوس وَنان سر امام حسینُن؟ ییٚلہِ حال اوس پننہِ کورِ امام حسینُن وٕچھان، آے اوسُس دَپان، کوٗر یاے، پیش آے کیٛاہ؟ پیش۔ جان مانو، خان ماگرس گٔے۔ الہی پروردگارا، بحق آل نجات۔ آمین۔ از تان داود نجات۔ آمین۔ آمین۔ شفیع مولا، متقیان رب شریعت۔ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔